صلی اللہ علیہ وسلم کہ إن الله لا يقبض العلم انتزاعا ينتزعه من الناس۔ اللہ تعالیٰ تُلہِ نہٕ یہِ علم تھوٚد کِتھ پٲٹھۍ کہ انسان یِم آسہِ، اگرے کانٛہہ عالم چھُ، أمِس چھُ دِلس منٛز علم محفوظ، أمۍ سٕنٛدِ دِلہِ منٛز یی یہِ علم تھوٚد تُلنہٕ، یہِ آسہِ کالہٕ عٲلِم، پگاہ آسہِ نہٕ أمِس کُنچی پتہ۔ کالہٕ آسہِ یہِ عٲلِم، کالہٕ آسہِ أمِس قرآن پاے، قرآن آسن أمِس حدیث پاے، مگر پگاہ آسٮ۪س نہٕ کِہیٖنۍ تہِ پتہ۔ یِتھ پٲٹھۍ یی نہٕ علم تُلنہٕ۔ علم حض وۄتھِ تھوٚد، قیامت چہِ نِشٲنیو منٛز چھُ علم وۄتھِ تھوٚد، مگر یِتھ پٲٹھۍ نہٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ولكن بقبض العلماء، مگر علم کِتھ پٲٹھۍ وۄتھِ تھوٚد؟ علماء کرامن ہُنٛد روح قبض کرنہٕ سۭتۍ، یعنی علماء کرام مرن۔ ییٚمہِ ساتہٕ علماء مرن، وٕچھِو، رسول اللہ صلی اللہ علیہ وسلم فرموو نہٕ ییٚتٮ۪ن کہِ علم وۄتھِ تھوٚد کِتھ پٲٹھۍ، کِتابہٕ یِم چھےٚ، کِتابہٕ مۄکلن۔ ٹھیٖک چھا؟ تہِ آوا وننہٕ کہِ کِتابہٕ وۄتھن تھوٚد، کِتابہٕ مۄکلن، کِنہٕ علماء وۄتھن تھوٚد؟ کیٛاہ آو وننہٕ؟ علماء وۄتھن تھوٚد۔ اس لیے علم یُس چھُ، علم چھُ آسان علماء ہٕنٛدِس، علماءن ہٕنٛدِس دِلس اندر۔ ییٚمہِ ساتہٕ کانٛہہ طالبہِ علم پرِ، یہِ ونہِ، "چلو، بہٕ حض پرٕ قرآن پانے، بہٕ حض پرٕ حدیث پانے، حدیث چہِ کِتابے چھےٚ موٗجوٗد، صحیح بخاری چھِ، صحیح مسلمے چھِ، واریاہ حدیثن کِتابے چھےٚ، قرآن چھُ، بہٕ حض پرٕ پانے، مےٚ کتھ چھِ عالم سٕنٛز ضروٗرت؟" مگر أمِس آسہِ نہٕ پتہٕے کہِ عام کیٛاہ گوٚو تہٕ خاص کیٛاہ گوٚو۔ أمِس آسہِ نہٕ پَیی مطلق کیٛاہ گوٚو تہٕ مقید کیٛاہ گوٚو۔ أمِس آسہِ نہٕ پَیی کہِ مجمل کیٛاہ گوٚو تہٕ مبین کیٛاہ گوٚو۔ أمِس آسہِ نہٕ پَیی کہِ مبہم کیٛاہ گوٚو تہٕ موضح کیٛاہ گوٚو۔ أمِس آسن نہٕ یِم چیٖز پتہ کِہیٖنۍ۔ یہِ سورُے واضح کرِ أمِس کُس؟ اُستاد۔ اُستاد کرِ أمِس یہِ واضح۔ یہِ پرِ کُنہِ ساتہٕ، اگر یہِ کانٛہہ آیت پرِ، یہِ سمجھِ اَمہِ منٛز، ہے، یہِ حُکُم ہسا چھُ عام، اَمہِ پتہٕ دِیہِ تَمی اعتبار فتوا تہِ، اَمہِ پتہٕ سمجھِ یہِ تَمی اعتبار تہِ۔ مگر مُمکِن چھُ کہِ اَتھ عام یُس چھُ، یُس عموٗمس پٮ۪ٹھ دلالت آسہِ کران، اَتھ آسہِ کانٛہہ آیت یا کانٛہہ حدیث یُس اَمہِ کِس عموٗمس خاص آسہِ کران۔ سُہ وَنہِ أمِس اُستاد، ہے نا، یِتھ پٲٹھۍ چھُے نہٕ، اَتھ ہا چھِ فلٲنۍ جایہِ آیت، سۄ چھِ اَتھ خاص کران۔ اَتھ ہا چھِ فلٲنۍ جایہِ حدیث، سُہ ہا چھُ اَتھ خاص کران۔ مثال کے طور پر اللہ تبارک و تعالیٰ چھُ قرآن کریمس اندر بیان فرماوان، يوصيكم الله في أولادكم للذكر مثل حظ الأنثيين۔ مثال پٮ۪ٹھ کٔرۍزیو غور۔ اللہ تعالیٰ چھُ فرماوان کہِ اللہ تعالیٰ ہسا چھُ تۄہہِ تاکیٖدی حُکُم کران۔ اللہ تعالیٰ چھُ تۄہہِ تاکیٖدی حُکُم دِوان پننٮ۪ن اولادن متعلق، للذكر مثل حظ الأنثيين، کہِ یُس لڑکہٕ چھُ، أمِس ہسا میلہِ دۄن لڑکِیَن ہُنٛد حصہٕ، یعنی یُس بچہٕ آسہِ، لڑکہٕ آسہِ، أمِس میلہِ ڈبل تہٕ لڑکی میلہِ سنگل۔ ییٚمہِ ساتہٕ اکھ انسان یہِ پرِ، یہِ وَنہِ، اتھ منٛز چھُ اللہ تعالیٰ فرمان، يوصيكم الله في أولادكم۔ یُس یہِ أولادكم چھُ، یہِ ہسا چھُ مضاف تہٕ مضاف الیہ۔ تہٕ مضاف یُس چھُ، یہِ ہسا چھُ جمع، یہِ ہسا چھُ جمع، یہِ ہسا چھُ عموٗمس پٮ۪ٹھ دلالت کران۔ اتھ منٛز چھِ سٲری اولاد شٲمِل۔ یعنی أمِس شخصس یِم تہِ اولاد آسن، تٔمِس چھُ أمِس حصہٕ دیُن۔ أمِس چھُنہٕ تیٚلہِ کٕہٕنۍ تہِ اولاد اَمہِ نِش محروٗم کَرُن کِہیٖنۍ۔ کٕہٕنۍ تہِ ولد ہیٚکہِ نہٕ اَمہِ نِش محروٗم گٔژھِتھ۔ نہ ہیٚکہِ کانٛہہ لٔڑکی محروٗم گٔژھِتھ، نہ ہیٚکہِ کانٛہہ لٔڑکہٕ محروٗم گٔژھِتھ۔ یہِ وۄنۍ، یہِ چھُ عموٗمَس پٮ۪ٹھ دلالت کران۔ اللہ تعالیٰ چھُ فرماوان، يوصيكم الله في أولادكم۔ مگر أمِس وَنہِ اُستاد، اُستاد وَنٮ۪س، یُس یہِ آیت چھےٚ، اَتھ چھُ یَپٲرۍ حدیث، یُس اَتھ خاص کران چھُ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، القاتل لا يرث۔ اگرے قاتل آسہِ، أمِس قاتلس میلہِ نہٕ وراثت تٔمۍ سٕنٛدِ منٛزٕ، ییٚمِس یہِ قتل کرِ۔ وۄنۍ اگرے اکھ بچہِ، اکھ اولاد پننِس مٲلِس قتل کرِ، تٔمِس میلہِ نہٕ تیٚلہِ مٲلۍ سٕنٛدِ منٛز وراثت۔ آیتہِ منٛز کیٛاہ سمجھٲو أمۍ؟ ہر أکِس میلہِ عموٗم۔ مگر ییٚتٮ۪ن حدیثن کوٚر أمِس یہِ خاص، یہِ وَنہِ أمِس اُستاد۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولن يضر الله شيئا. قال الله تبارك وتعالى في محكم تنزيله بعدما أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تبارك وتعالى: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال عز وجل: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. رب ارحمهما كما ربياني صغيرا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم والفوز بالجنة والنجاة من النار. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. تمام قسمٕکۍ حمد و ثنا، شکر و سپاس اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ، یُس سون خالق چھُ، سون مالک چھُ تہٕ سانٮ۪ن تمام کامٮ۪ن ہٕنٛز تدبیٖر کرن وول چھُ۔ بیٚیہِ ٲسِن بے شمار درود و سلام سٲنِس ٹٲٹھِس نبی محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تبارک و تعالیٰ ہن سانہِ خٲطرٕ رحمت بنٲوِتھ مبعوث کٔرۍ، رہنما بنٲوِتھ مبعوث کٔرۍ، معلم بنٲوِتھ مبعوث کٔرۍ، علیہ الصلوۃ والسلام۔ چونکہ سارنٕے برونٛٹھ چھُس بہٕ تۄہہِ پننٮ۪ن عزیزن ہُنٛد شُکریہ ادا کران کہِ تُہۍ آیِو یتھ جایہِ کینٛہہ ہیٚچھنہِ، کینٛہہ بوزنہِ۔ یہِ چھُ اللہ تبارک و تعالیٰ سُنٛد توفیق۔ اللہ تعالیٰ کٔرِنو پننِس بارگاہس اندر قبول۔ اللہ تبارک و تعالیٰ کٔرِنو اجر عظیم عطا۔ اللہ تعالیٰ کٔرِنو سکوٗن تہٕ اطمینان عطا۔ اللہ تعالیٰ ؤلنو پننہِ رحمت سۭتۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد ذکر خیر پننٮ۪ن مقرب فرشتن اندر۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز بشارت۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "ما اجتمع قوم في بيت من بيوت الله"۔ ییٚمہِ ساتہٕ تہِ اکھ قوم اللہ تعالیٰ سٕنٛدیو گرو منٛز کُنہِ تہِ گرس منٛز جمع گژھان چھِ، قرآن پرنہٕ خٲطرٕ، پرناونہٕ خٲطرٕ، یہِ دیٖن ہیٚچھنہٕ خٲطرٕ، ہیٚچھناونہٕ خٲطرٕ، اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ چھُ یِمن پٮ۪ٹھ سکوٗن تہٕ اطمینان نٲزِل سپدان۔ یِمن چھُ اللہ تبارک و تعالیٰ پننہِ رحمتہٕ سۭتۍ ولان۔ ملک تہِ چھِ اتھ جماعتس گیرٕ کران، چونکہ اتھ چھِنہٕ یِوان ملک اتھِ۔ مگر رسول اللہ صلی اللہ علیہ وسلم ہُنٛد فرمان چھُ، اس لیے تھاوو أسۍ پوٗرٕ پٲٹھۍ یقیٖن کہِ یتھ جایہِ چھِ وٕنکیٚنس ملک تہِ تۄہہِ منٛز شٲمِل، یِم یتھ جایہِ پنٕنۍ پر بِچھٲوِتھ چھِ طالبہِ علمن خٲطرٕ۔ تہٕ نمبر 4، اللہ تبارک و تعالیٰ چھُ امہِ جماعتُک ذِکر کران پننٮ۪ن مقرب فرشتن اندر۔ اس لیے تۄہہِ سارنٕے مبارک بٲدی تہٕ مبارک بٲدی معلمس، یِمو یہِ پروگرام، یہِ ورکشاپ ییٚتٮ۪ن منعقد کوٚر۔ اتھ اندر کٔر یِمو تگدو، اتھ اندر کٔر یِمو سعی۔ اللہ تبارک و تعالیٰ تھٲوِنکھ قبوٗل، اللہ تعالیٰ نویزنکھ اجر عظیٖم سۭتۍ، اللہ تعالیٰ تھٲوِن یِہنٛدِس میزان حسناتس اندر۔ یِمو تہِ یتھ اندر کوٗشش کٔر، محنت کٔر، قدمے، سخنے، درہمے، اللہ تعالیٰ کٔرِنکھ قبوٗل۔ چوٗنٛکہِ میون ٹاپک یُس چھُ، میون موضوع یُس چھُ، سُہ چھُ یہِ چیٖز کہِ أکِس معلم سٕنٛدِ ورٲے، أکِس اُستاد سٕنٛدِ ورٲے أکِس طالبہِ علمس علم حٲصِل کرُن صرف کِتابو پٮ۪ٹھ، اُستادن سۭتۍ کرنہٕ یہِ رجوع کیٛاہ، اَمِکۍ خطرات کیٛاہ چھِ، اَمہِ کۭتیاہ چھِ خطرات کہِ اُستادن کُن یی نہٕ رجوع کرنہٕ کینٛہہ، زانوے تلمذ یی نہٕ کرنہٕ کینٛہہ۔ اَمِکۍ چھِ سٮ۪ٹھاہ خطرات۔ تہٕ اَتھ موضوعس تحت بوزو أسۍ انشاء اللہ تعالیٰ گۄڈٕنیتھٕے یُس یہِ علم چھُ، سانہِ دیٖنُک علم، شریعتُک علم، اَمِچ مختصر فضیلت تہٕ علماء یِم چھِ، یِمن ہٕنٛز فضیلت۔ یِم علماء چھِ، علماءن ہٕنٛز تہِ فضیلت۔ چونکہ اللہ تبارک و تعالیٰ ہن کوٚر انسان پٲدٕ، أمِس انسان سُنٛد خالق چھُ اللہ تبارک و تعالیٰ۔ اللہ تبارک و تعالیٰ ہن کوٚر أمِس کرم عطا۔ اللہ تبارک و تعالیٰ ہن کوٚر أمِس عزت عطا۔ اللہ تعالیٰ ہن نووز یہِ انسان علم تہٕ معرفت کیو ادواتو سۭتۍ۔ یہِ پوینٹ تھٲیزیو تُہۍ یاد، غور و فکر کٔرِو اتھ پٮ۪ٹھ کہِ اللہ تعالیٰ ہن نووز یہِ انسان علم تہٕ معرفت کیو ادواتو سۭتۍ، یعنی تِم ٹوٗلز کٔرۍ اللہ تعالیٰ ہن أمِس انسانس عطا، ییٚمہِ سۭتۍ یہِ علم حٲصِل کران چھُ، ییٚمہِ سۭتۍ أمِس معرفت حٲصِل گژھان چھِ۔ تہٕ تِم ٹوٗلز تہٕ تِم ادوات، تِم چیٖز چھِ کیٛاہ؟ یِم اللہ تعالیٰ ہن أمِس عطا کٔرۍ، ییٚمہِ سۭتۍ أمِس علم تہٕ معرفت حٲصِل گژھان چھِ۔ تِم چھِ کَن، تِم چھِ أچھ، سُہ چھُ دِل۔ یِم ترٛےٚ چیٖز۔ یِمو ترٛیٚیو چیٖزو أمِس اِنسانَس معرفت تہٕ علم حٲصِل گژھان چھُ۔ اوے چھُ اللہ تبارک و تعالیٰ سورۃ النحل آیت نمبر 78 اندر بیان فرماوان، "واللہ اخرجکم من بطون امہاتکم لا تعلمون شیئا۔" اللہ تعالیٰ ہن ہسا کٔڑنو تُہۍ پننٮ۪ن ماجن ہٕنٛدیو بطنو منٛز، تِہنٛدیو شِکمو منٛز، یعنی تُہنٛز ولادت ہسا سپدے اتھ حالس اندر کہِ لا تعلمون شیئا، تُہۍ ٲسِو نہٕ کٕہٕنۍ تہِ چیٖز زانان، تۄہہِ اوسوٕ نہٕ کُنہِ چیٖزُک علم۔ ییٚمہِ ساتہٕ یہِ انسان پٲدٕ گوٚو، أمِس چھُنہٕ کُنہِ چیٖزُک علم، یہِ چھُنہٕ کِہیٖنۍ تہِ زانان۔ ما چھُ زانان؟ کانٛہہ شخص کرِ دعویٰ کہِ ییٚمہِ ساتہٕ بہٕ ماجہِ پٲدٕ گوٚوُس، مےٚ اوس تَتہِ پٮ۪ٹھَے علم؟ اگرے کانٛہہ یہِ دعویٰ کرِ وٕنکیٚن کِس زمانس منٛز فلٲنۍ جایہِ ہسا چھُ فلٲنۍ مُلکس منٛز فلٲنۍ بچہِ، یِتھ پٲٹھۍ پتھ کُن واقعہ گٔے، أمِس ہسا اوس ییٚمہِ ساتہٕ یہِ ماجہِ زاو، امہِ پتہٕ ہسا اوس یہِ اورے قرآنُک حافظ، یہِ ہسا اوس اورے عٲلِم بٔنِتھ۔ یِم چھِ آسان سیوٚد اپُز چیٖز، یہِ چھُنہٕ آسان صحیح کِہیٖنۍ۔ اللہ تعالیٰ چھُ فرماوان، "واللہ اخرجکم من بطون امہاتکم"۔ اللہ تعالیٰ ہن کٔڑنو تُہۍ پننیو ماجن ہٕنٛدیو شِکمو منٛز اتھ حالس منٛز، "لا تعلمون شیئا"، کہِ تُہۍ چھِو نہٕ کُنہِ تہِ چیٖزس زانان، تۄہہِ چھُو نہٕ کُنہِ چیٖزُک علم۔ مگر اللہ تعالیٰ ییٚمہِ ساتہٕ تُہۍ پٲدٕ کوٚرنو، مگر سۭتۍ کیٛاہ کوٚرنو اللہ تعالیٰ ہن عطا؟ "وجعل لکم السمع والبصر والافئدۃ"۔ اللہ تعالیٰ ہن کٔرنو تۄہہِ کن عطا، بوزنُک طاقت کوٚرنو اللہ تعالیٰ ہن عطا۔ اللہ تعالیٰ ہن کٔرنو تۄہہِ أچھ عطا، وٕچھنُک طاقت کوٚرنو اللہ تعالیٰ ہن عطا، یِمو أچھو سۭتۍ تُہۍ وٕچھان چھِو۔ اللہ تعالیٰ ہن کٔرنو تُہۍ یہِ دِل عطا، یِمن دِلن اندر تُہۍ سونٛچان چھِو، غور و فکر کران چھِو۔ یِمن دِلن اندر تُہۍ غور و فکر کران چھِو، "لعلکم تشکرون"، تاکہِ تُہۍ کٔرِو شُکر اللہ تعالیٰ سُنٛد ادا۔ تاکہِ یِمو چیٖزو سۭتۍ، امہِ کنہٕ سۭتۍ، امہِ أچھ سۭتۍ تہٕ امہِ دِلہٕ سۭتۍ گژھیو تۄہہِ علم حٲصِل۔ تُہۍ بوٗزِو علم، تُہۍ بوٗزِو علم، تۄہہِ کُن یِیہِ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم پیغمبر واتناون تۄہہِ اللہ تعالیٰ سُنٛد کلام، اللہ تعالیٰ سُنٛد فرمان۔ تُہۍ بوٗزِو یہِ، تُہۍ وٕچھِو یہِ، تۄہہِ گژھیو معرفت حٲصِل۔ امہِ پتہٕ کٔرِو دِلس اندر غور و فکر تہِ، تۄہہِ گژھیو علم حٲصِل۔ اس لیے اللہ تبارک و تعالیٰ ہن چھُ أمِس انسانس تِم ادوات عطا کٔرمٕتۍ، تِم چیٖز عطا کٔرمٕتۍ، تِم ٹوٗلز عطا کٔرمٕتۍ، ییٚمہِ سۭتۍ أمِس علم حٲصِل گژھان چھُ، ییٚمہِ سۭتۍ یہِ معرفت حٲصِل کران چھُ۔ چوٗنٛکہِ دیٖنِ اسلام یُس چھُ، یہِ چھُ دیٖن العلم، یہِ چھُ علمُک دیٖن۔ چوٗنٛکہِ گۄڈٕنِچ آیت یۄس قرآن کریٖمس اندر نٲزِل گٔے، اتھ آیتہِ منٛز آو حُکم دِنہٕ پرنُک۔ ییٚمہِ ساتہٕ اتھ آیتہِ منٛز حُکم دِنہٕ آو پرنُک، تہٕ یہِ پرُن یُس چھُ، یہِ چھُ تمام علوٗمن ہٕنٛز کوٗنٛز۔ یہِ چھُ مفتاح العلوم۔ یہِ چھُ تمام علوٗمن ہٕنٛز کوٗنٛز۔ اللہ تبارک و تعالیٰ سُنٛد فرمان چھُ سورۃ العلقس اندر، "اقرأ باسم ربک الذی خلق"۔ پٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم پننِس رۄب سٕنٛدِ ناوٕ سۭتۍ، ییٚمۍ تمام مخلوقات پٲدٕ کٔرۍ۔ یُس خالق چھُ، تٔمِس ورٲے چھِ تمام مخلوق۔ "خلق الانسان من علق"، ییٚمۍ یہِ انسان علقہٕ پٮ۪ٹھ پٲدٕ کوٚر، خوٗنہٕ دتہٕ پٮ۪ٹھ پٲدٕ کوٚر۔ اللہ تعالیٰ ہن کوٚر یہِ انسان امہِ پتہٕ پٲدٕ۔ اللہ تعالیٰ بیان فرماوان، "اقرأ وربک الاکرم الذی علم بالقلم علم الانسان ما لم یعلم"۔ اللہ تعالیٰ ہن ہسا ہیٚچھنوو یہِ انسان کمہِ سۭتۍ؟ قلمہٕ سۭتۍ۔ تہٕ انسان ہیٚچھنوو اللہ تعالیٰ ہن سُہ چیٖز، سُہ علم کوٚرنس عطا، یہِ نہٕ یہِ زانان اوس۔ تمہِ خٲطرٕ کٔرۍ اللہ تعالیٰ ہن أمِس یِم چیٖز عطا، کن کٔرنس عطا بوزنہٕ خٲطرٕ، أچھ کرنس عطا وٕچھنہٕ خٲطرٕ، یہِ دِل کوٚرنس عطا غور و فکر کرنہٕ خٲطرٕ۔ اس لیے یہِ اُمت چھےٚ اُمت اقرأ۔ یہِ اُمت چھےٚ، یہِ دیٖن چھُ دیٖن العلم، یتھ اندر گٔے گۄڈٕنِچی آیت نٲزِل، یتھ منٛز پرنُک حُکم آو دِنہٕ۔ اقرأ، پٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ یُس یہِ علم چھُ دیٖنِ اسلامس اندر، أمۍ علمن چھےٚ سبقت نِمٕژ عملہِ۔ أمۍ علمن چھےٚ سبقت نِمٕژ عملہِ۔ یعنی کانٛہہ تہِ عمل کرنہٕ برونٛٹھ گژھِ تمہِ عملہِ ہُنٛد علم آسُن کہِ یہِ عمل چھا کرٕنۍ کِنہٕ نہ، یہِ عمل کِتھ پٲٹھۍ چھا کرٕنۍ، تمیُک علم گژھِ آسُن۔ اس لیے علم یۄس چھےٚ، علم چھُ گۄڈٕ، امہِ پتہٕ چھُ عمل۔ گۄڈٕ چھُنہٕ عمل تہٕ امہِ پتہٕ چھُ علم۔ نہ، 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 گۄڈٕ چھُ علم، امہِ پتہٕ چھُ أتھۍ علمس پٮ۪ٹھ عمل۔ اوے چھُ اللہ تعالیٰ قرآن کریمس اندر تہِ بیان فرماوان، "فاعلم انہ لا الہ الا اللہ"۔ فاعلم، ژٕ زان۔ یِتھ پٲٹھۍ امام بخاری رحمہ اللہ تعالیٰ کتاب العلمس اندر بیان فرماوان، باب العلم قبل القول والعمل۔ باب کتھ بیانس اندر؟ کہِ قول تہٕ عملہٕ برونٛٹھ، کانٛہہ کتھ وننہٕ برونٛٹھ، کُنہِ چیٖزس کُن دعوت دِنہٕ برونٛٹھ تہٕ کانٛہہ عمل کرنہٕ برونٛٹھ تمیُک علم حٲصِل کرُن۔ امہِ پتہٕ تمِچ دلیل کران یِہے پیش کہِ رۄب سُنٛد فرمان، فاعلم انہ لا الہ الا اللہ۔ فاعلم، ژٕ زان سا، اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ تہِ معبوٗد برحق۔ اللہ تعالیٰ چھُ معبوٗد برحق، یہِ زان ژٕ، امیُک علم کر ژٕ گۄڈٕ حٲصِل۔ اس لیے گۄڈٕ آو کیٛاہ وننہٕ؟ علمس متعلق۔ اس لیے امہِ پتہٕ گژھِ أتھۍ علمس مطٲبق عمل تہِ۔ ییٚمہِ ساتہٕ اکھ انسان گۄڈٕ زانہِ کہِ اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ تہِ معبوٗد برحق، اس لیے کرِ یہِ تمی مطٲبق صرف اللہ تعالیٰ سٕنٛزٕے یٲژ پتہٕ عبادت۔ یہِ کرِ صرف رۄب سٕنٛزٕے یٲژ عبادت، یہِ کرِ نہٕ اللہ تعالیٰ ہس ورٲے کٲنٛسہِ ہٕنٛز عبادت، ییٚمہِ ساتہٕ أمۍ گۄڈٕ امیُک علم حٲصِل کوٚر۔ واستغفر لذنبک، پننٮ۪ن گۄنہن تہِ منٛگ مغفرت۔ چونکہ اللہ تعالیٰ چھُ قرآن کریمس اندر بیان فرماوان سورة العصر، والعصر ان الانسان لفی خسر۔ زمانُک قسم کہِ انسان چھُ خسارس اندر، ہر اکھ انسان چھُ خسارس اندر۔ تِکیازِ اتھ منٛز یُس لفظ انسان چھُ، یہِ چھُ اسم الجنس۔ اسم الجنسس پٮ۪ٹھ چھُ آمُت الف لام دٲخل کرنہٕ، یُس استغراقُک فٲیدٕ دِوان چھُ۔ یعنی امہِ منٛز چھُنہٕ کٕہٕنۍ تہِ انسان نٮ۪بر، پوٗرٕ چھُ ہر اکھ انسان اتھ منٛز یُس خسارس منٛز چھُ، مگر اللہ تعالیٰ پانے امہِ خسارٕ منٛز کینٛہن امہِ منٛز نٮ۪بر کڑان۔ اللہ تعالیٰ فرماوان، الا الذین آمنوا، سوائے تِم لُکھ یِمو ایمان اوٚن، سوائے تِم لُکھ یِمو ایمان اوٚن۔ یُس یہِ ایمان چھُنا، أمِس چھُنا ایمان اَنُن۔ کَتھ پٮ۪ٹھ چھُس ایمان اَنُن؟ اللہ تعالیٰ ہَس پٮ۪ٹھ چھُس نا ایمان اَنُن؟ تٔمۍ سٕنٛدِس رسوٗلَس پٮ۪ٹھ چھُس نا ایمان اَنُن؟ اللہ تعالیٰ سٕنٛدٮ۪ن کِتابَن پٮ۪ٹھ چھُس نا ایمان اَنُن؟ اللہ تعالیٰ سٕنٛدٮ۪ن رسوٗلَن پٮ۪ٹھ ایمان اَنُن، تٔمۍ سٕنٛدٮ۪ن ملٲیِکَن پٮ۪ٹھ ایمان اَنُن، ٲخرت کِس دۄہَس پٮ۪ٹھ ایمان اَنُن، تقدیٖرَس پٮ۪ٹھ ایمان اَنُن، مُختٔلِف چیٖزَن پٮ۪ٹھ ایمان اَنُن۔ اس لیے أمِس گژھِ نا اَمیُک علم آسُن۔ یہِ ایمان یُس چھُ، یہِ چھُ علمُک تقاضہٕ کران۔ أمِس کیٛاہ ایمان چھُ اَنُن، اللہ تعالیٰ ہَس متعلق کیٛاہ عقیٖدٕ چھُس دِلَس منٛز تھاوُن، رسوٗلَن متعلق کیٛاہ عقیٖدٕ چھُس دِلَس منٛز تھاوُن، ملکَن متعلق، کِتابَن متعلق، تقدیٖرَس متعلق، باقٕے یِم تہِ تمام ایمانٕکۍ یِم جُز چھِ، تَتھ متعلق کیٛاہ چھُ أمِس علم تھاوُن دِلَس اندر، کُس عقیٖدٕ؟ سُہ چھُ علمُک تقاضہٕ کران۔ اس لیے ییٚمہِ ساتہٕ اللہ تعالیٰ چھُ فرماوان، الا الذین آمنوا، سوائے تِم چھِ امہِ خسارٕ منٛز نٮ۪بر یِمو ایمان اوٚن تہٕ علم ہیوٚچھُکھ کہِ کیٛاہ ایمان چھُ تھاوُن، امیُک علم کوٚرُکھ حٲصِل۔ وعملوا الصالحات، امہِ پتہٕ کرٮ۪کھ أتھۍ علمس پٮ۪ٹھ عمل، نیک عمل کرٮ۪کھ، مگر کتھ پٮ۪ٹھ؟ یُس یِمو یہِ علم حٲصِل کوٚر، تٔتھۍ علمس پٮ۪ٹھ۔ یعنی گۄڈٕ چھُ علم، امہِ پتہٕ چھُ عمل۔ گۄڈٕ چھُ علم، امہِ پتہٕ چھُ عمل۔ علمن چھےٚ عملہِ سبقت حٲصِل کٔرمٕژ۔ وعملوا الصالحات، نیک عملہٕ کۄم گٔے؟ نیک عملہٕ گٔے تِمے یِمن اندر اخلاص آسہِ تہٕ یۄس رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس طریٖقس پٮ۪ٹھ آسہِ، تٔتھۍ ونو نیک عمل۔ اس لیے أمِس چھُنا امیُک علم حٲصِل کرُن کہِ یۄس بہٕ عمل کران چھُس، اگرچہِ اخلاص چھُ مےٚ اللہ تعالیٰ سٕنٛدی خٲطرٕ چھُس کران، تٔمۍ سٕنٛدی رضامندی خٲطرٕ چھُس کران، مگر رسول اللہ صلی اللہ علیہ وسلم ہُنٛد طریٖقہٕ کیٛاہ چھُ اتھ منٛز، کِتھ پٲٹھۍ چھےٚ یہِ عمل کرٕنۍ، امہِ خٲطرٕ چھُ أمِس علم ہیٚچھُن۔ وعملوا الصالحات، اس لیے أتھۍ علمس پٮ۪ٹھ یُس أمۍ گۄڈٕ ہیوٚچھ، أتھۍ پٮ۪ٹھ عمل کرُن۔ وتواصوا بالحق، امہِ پتہٕ چھُنہٕ یہِ علم پانسٕے یوت تام تھاوُن، أمِس چھےٚ حقٕچ وصیت کرٕنۍ، یعنی یُس یہِ علم أمۍ ہیوٚچھ، أمۍ چھُ یہِ باقین تامتھ تہِ واتناوُن، أمِس چھےٚ امِچ دعوت باقین تہِ دِنۍ، أمِس چھُ یہِ باقین تامتھ واتناوُن۔ بلغوا عنی ولو آیہ وتواصوا بالصبر، بیٚیہِ یِم اکھ أکِس صبرٕچ وصیت کران۔ ییٚمِس منٛز یِم ژور چیٖز لبنہٕ یِن، سُہ چھُ تمہِ خسارٕ نِش بری۔ مگر ییٚمِس یِمن ژۄن چیٖزن منٛز نقص یی لبنہٕ، تمی اعتبار آسہِ تٔمِس خسارٕ۔ ییٚمہِ اعتبار نقص یی لبنہٕ، تمی اعتبار چھُ خسارٕ۔ چوٗنٛکہِ یُس علم ہیٚچھُن چھُ، یہِ تہِ چھُ صبرُک تقاضہٕ کران۔ علم ہیٚچھُن چھُ صبرُک تقاضہٕ کران۔ ییٚمہِ ساتہٕ تُہۍ ییٚتٮ۪ن صبر کٔرِو، تیٚلہِ ہیٚچھِو علم۔ مثال کے طور پر، اگرے مغرب عشاء برونٛٹھ ییٚتٮ۪ن اکھ مسجد بٔرِتھ ٲس، تہٕ مگر عشاء پتہٕ گٔے تھوڑا کمی۔ یعنی تِمو کوٚر نہٕ صبر، تۄہہِ کوٚروٕ صبر۔ اس لیے تۄہہِ کریو اللہ تعالیٰ مزید اتھ منٛز کینٛہہ عطا۔ تِکیازِ ییٚمہِ ساتہٕ تُہۍ ییٚتٮ۪ن بِہِو، بوٗزِو کینٛہہ، انشاء اللہ تعالیٰ کینٛہہ نتہٕ کینٛہہ میلہِ۔ اَکُے لفظ تہِ ہیٚچھِو، کیازِ کہِ ہیٚچھِو نہٕ؟ زٕے لفظ کیازِ ہیٚچھِو نہٕ؟ کینٛہہ نتہٕ کینٛہہ میلہِ تِہنٛدِ کھۄتہٕ زیادٕ یِم گۄڈٕنیتھٕے درٛاے۔ چھا صحیح کِنہٕ نہ؟ اس لیے علم ہیٚچھنَس منٛز چھُ صبر کَرُن۔ اَمہِ پتہٕ عمل یۄس چھِ، عمل کرنَس منٛز چھُ صبر کَرُن۔ عمل تہِ چھِ صبرُک تقاضہٕ کران۔ اگر نہٕ عملہِ منٛز صبر کرو، تیٚلہِ ہٮ۪کو نہٕ عمل تہِ کٔرِتھ۔ مثال کے طور پر نٮ۪ماز پرٕنۍ چھِ۔ اگر کانٛہہ شخص نٮ۪ماز پرنَس منٛز صبر کرِ نہٕ کِہیٖنۍ، دۄن دۄہن پرِ پانٛژھ وقت نٮ۪ماز، ترٛیٚیِمہِ دۄہ ترٛایہِ پتہٕ۔ اس لیے عمل کرنس منٛز تہِ چھِ صبر۔ امہِ پتہٕ یہِ علم باقین تام واتناوُن، امِچ دعوت دِنۍ، اتھ منٛز تہِ چھُ صبر کرُن۔ اس لیے ییٚمِس منٛز یِم ژور صفت لبنہٕ یی، تِم چھِ تمہِ خسارٕ نِش بٔری۔ تہٕ ییٚمِس یوٗتاہ نقص آسہِ یِمن منٛز، تمہِ اعتبار آسہِ سُہ خسارس اندر تہِ۔ اللہ تعالیٰ بچٲوِن۔ چونکہ أمِس انسانس یُس یہِ علم ہیٚچھُن چھُ، یتھ سبقت چھےٚ عملہِ، اللہ تبارک و تعالیٰ ہن چھِ ہر أکِس مسلمانس تحذیٖر کٔرمٕژ۔ اللہ تعالیٰ ہن چھِ ہر أکِس مسلمانس تحذیٖر کٔرمٕژ کانٛہہ تہِ قول علمہٕ ورٲے وننس، کانٛہہ تہِ کتھ علمہٕ ورٲے وننس۔ ییٚمہِ ساتہٕ کانٛہہ کتھ علمہٕ ورٲے وننس، بدرجہ اولیٰ کانٛہہ عمل علمہٕ ورٲے کرنس، اللہ تعالیٰ ہن چھِ تحذیٖر کٔرمٕژ۔ اللہ تعالیٰ چھُ سورۃ الاسراء آیت نمبر 36 اندر بیان فرماوان، "ولا تقف ما ليس لك به علم"۔ تتھ پتہٕ مہٕ روز ییٚمیُک نہٕ ژےٚ علم آسی کِہیٖنۍ۔ کیازِ؟ "ان السمع"، وٕچھِو، پیٚٹھمہِ آیتہِ منٛز کیٛاہ آو وننہٕ؟ پیٚٹھمہِ آیتہِ منٛز ووٚن اللہ تبارک و تعالیٰ ہن کہِ اللہ تعالیٰ ہن ہسا کوٚرنو تۄہہِ کیٛاہ پٲدٕ، کیٛاہ عطا؟ کن کٔرنو عطا، بوزنُک طاقت کوٚرنو عطا، أچھ کٔرنو عطا، یہِ وٕچھنُک طاقت کوٚرنو عطا، دِل کوٚرنو عطا، ییٚمہِ سۭتۍ اکھ انسان علم ہیٚچھان چھُ۔ رۄب چھُ یتھ آیتہِ منٛز بیان فرماوان، وٕچھِو برابر مطابقت۔ اللہ تعالیٰ، تِکیٛازِ یہِ چھُ رۄبہٕ سُنٛد فرمان، یہِ چھُ رۄبہٕ سُنٛد کلام، اتھ منٛز ہیٚکہِ نہٕ ذرا برابر تناقض ٲسِتھ۔ یہِ تھٲیزیو تُہۍ خیال، ذرا برابر تہِ آسہِ نہٕ اتھ اندر تناقض۔ اگرے کٲنٛسہِ شخصس تناقض باسان آسہِ، یِتھ پٲٹھۍ زن عرفان صٲب تہِ فرماوان ٲسۍ، تٔمِس پزِ سونٛچُن کہِ تٔمِس چھےٚ علمس اندر کمی، یا تٔمۍ سُنٛد دٮ۪ماغ چھُنہٕ اتھ واتان، تٔمۍ سٕنٛز عقل، تٔمۍ سُنٛد فہم چھُنہٕ تتھ واتان کِہیٖنۍ تہِ۔ اس لیے اللہ تعالیٰ فرماوان، "ان السمع"، بے شک یِم کن، "والبصر"، یِم أچھ، "والفؤاد"، بیٚیہِ یہِ دِل، "کل اولئک کان عنہ مسئولا"۔ ہر أکِس یی اتھ متعلق سوال کرنہٕ۔ اس لیے اتٮ۪ن تہِ یِم ترٛےٚ چیٖز، ییٚمہِ سۭتۍ أمِس انسانس یہِ معرفت، یہِ علم حٲصِل گژھِ۔ اس لیے علمہٕ ورٲے کٔرۍ زِ نہٕ کتھ، علمہٕ ورٲے کٔرۍ زِ نہٕ ژٕ کتھ کِہیٖنۍ، علمہٕ ورٲے کٔرۍ زِ نہٕ ژٕ عمل کِہیٖنۍ۔ اتھ علمس چھےٚ زبردست فضیلت۔ یہِ اُمتی چھےٚ اُمت اقرا۔ یہِ اُمت چھِ، یہِ اسلام چھُ علمُک دیٖن۔ یہِ اسلام چھُ علمُک دیٖن۔ چونکہ رسول اللہ صلی اللہ علیہ وسلمس چھِ مختلف احادیث امہِ علم کِس فضیلتس پٮ۪ٹھ۔ چونکہ اسہِ چھُ وقت تہِ کم، بہٕ ہٮ۪کہٕ نہٕ تِم سٲری چیٖز بیان کٔرِتھ کِہیٖنۍ۔ مۄختصر کٔرِم یِم کینٛہہ آیتہٕ، قرآنس منٛز چھِ واریاہ آیتہٕ یتھ اندر علمٕچ فضیلت چھِ یِوان بیان کرنہٕ، واریاہ آیتہٕ، احادیث تہِ بٔرِتھ یتھ اندر علمٕچ فضیلت چھِ۔ مۄختصرن کینٛہہ احادیث کرٕ بہٕ، اکھ زٕ احادیث بیان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "من یرد اللہ بہ خیرا یفقہہ فی الدین"۔ صحیح بخاری اندر حدیث نمبر 69۔ "من یرد اللہ بہ خیرا یفقہہ فی الدین"۔ ییٚمِس سۭتۍ اللہ تعالیٰ خٲر کرنُک ارادٕ کران چھُ، اللہ تعالیٰ چھُ تٔمِس دیٖنُک فقہ عطا کران۔ اللہ تعالیٰ چھُ تٔمِس دیٖنُک فقہ عطا کران۔ امہِ نِش چھُنہٕ مُراد صرف یِم فقہی مسٲیِل چھِ تِم چھِس عطا کران، بلکہِ فقہ یُس چھُ، فقہ چھِ زٕ قٕسم۔ اکھ قٕسم گوٚو فقہ اکبر، یعنی عقیدہ۔ بیٛاکھ گٔے پتہٕ یِم فقہی مسٲیِل چھِ۔ اس لیے اللہ تعالیٰ چھُ تٔمِس دیٖنُک فقہ عطا کران۔ اتھ منٛز چھُ گۄڈٕ کُس؟ عقیدٕ۔ اللہ تعالیٰ چھُ تٔمۍ سُنٛد عقیدٕ درست کران۔ اللہ تعالیٰ چھُ أمۍ سُنٛد عقیدٕ درست کران۔ یفقہہ فی الدین، أمِس چھُ دیٖنُک فقہ اللہ تعالیٰ عطا کران۔ یہِ چھُ صحیح عقیدٕ حٲصِل کران۔ قرآن و سنت چھُ روشنی اندر۔ یہِ چھُ اتھ دیٖنس کُن یِوان، ییٚمہِ سۭتۍ اللہ تعالیٰ خٲر کرنُک ارادٕ کران چھُ۔ اس لیے یہِ علم ہیٚچھُن یُس چھُ، یہِ چھُنہٕ أمِس اِنسانَس کہِ یہِ کیٛاہ کَرِ، أمِس کیٛاہ یی اورَے دِلَس منٛز ترٛاونہٕ، أمِس کیٛاہ یی دِلَس منٛز ترٛاونہٕ۔ حالانکہِ اَکھ اِنسان یُس چھُ، اللہ تبارک و تعالیٰ ہَن چھُ یہِ، یِتھ پٲٹھۍ اَسہِ آیت تہِ پٔر، اَتھ حالتَس اَندَر پٲدٕ کوٚرمُت کہِ أمِس اوس نہٕ کُنہِ چیٖزُک علم۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھُ یہِ تہِ بیان فرماوان، "كل مولود يولد على الفطرة"۔ ہر کانٛہہ مولوٗد یُس چھُ، یُس تہِ بچہِ زٮ۪وان چھُ، یہِ چھُ فطرتس پٮ۪ٹھ زٮ۪وان، یعنی یہِ چھُ دیٖنِ اسلامس پٮ۪ٹھ زٮ۪وان، یعنی یہِ چھُ توحیٖدس پٮ۪ٹھ زٮ۪وان۔ مگر أمۍ سُنٛد مول موج چھُ پتہٕ أمِس یا تہِ یہوٗدی بناوان، نتہٕ چھُس نصرٲنی بناوان، نتہٕ چھُس مجوٗسی بناوان۔ تمیُک معنی گوٚو، اگر نہٕ یِم ایکسٹرنل چیٖز أمِس ڈالہٕ ہن، یہِ ڈالہِ ہا نہٕ تیٚلہِ، یہِ روزِ ہا اللہ تعالیٰ سٕنٛز عبادت کران، یہِ کرِ ہا اللہ تبارک و تعالیٰ سٕنٛز عبادت، اگر نہٕ أمِس یِم باقٕے یِم ایکسٹرنل تھنگز چھِ، ایکسٹرنل چیٖز چھِ، یِم ڈالہٕ ہن أمِس۔ أمِس چھُ مول ڈالان، موج ڈالان، أمِس چھُ شیطان یِوان، شیطان ڈالان، أمِس چھُ دُنیا ڈالان، باقٕے ڈالان، یِم شیاطین الانس چھِ، تِم چھِ أمِس ڈالان۔ نتہٕ چھُ یہِ فطرتس پٮ۪ٹھ اللہ تعالیٰ ہن پٲدٕ کوٚرمُت۔ اس لیے اللہ تبارک و تعالیٰ چھُ امہِ خٲطرٕ کیٛاہ چھُ تیٚلہِ کرُن؟ أمِس اتھ فطرتس پٮ۪ٹھ قٲیِم روزنہٕ خٲطرٕ چھُ أمِس اللہ تعالیٰ ہن رسوٗل أمِس کُن سوٗزمُت۔ أمِس کُن آیہِ کِتاب سوزنہٕ، آیہِ حض کِنہٕ نہ؟ رسوٗل آیہِ نا سوزنہٕ، کِتاب آیہِ نا سوزنہٕ۔ اس لیے أمِس چھُ علم ہیٚچھنہٕ خٲطرٕ نیرُن۔ "من يرد الله به خيرا يفقهه في الدين"۔ یُس امِچ تڑپ آسہِ تھاوان، اللہ تعالیٰ ہیٚچھناوِ تٔمِس۔ اللہ تعالیٰ کرِ تٔمِس عطا۔ یُس یژھان آسہِ کہِ اللہ تعالیٰ گژھِ مےٚ صحیح وتھ ہاوُن، امہِ پتہٕ نیرِ امہِ وتہِ خٲطرٕ، أمِس چھِ امہِ خٲطرٕ تگدو کرٕنۍ، تِکیازِ فرمو رسول اللہ صلی اللہ علیہ وسلم بیٚیِس أکِس حدیث مبارکس اندر، بخاری شریفسٕے اندر، فرمووُکھ، "من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة"۔ یُس شخص سۄ وتھ اپناوان چھُ، یتھ وتہِ منٛز یہِ علم ہیٚچھان چھُ، دیٖن اسلامُک علم، قرآنُک علم، احادیثن ہُنٛد علم، اللہ تعالیٰ چھُ امہِ سۭتۍ أمۍ سٕنٛدِ جنتٕچ وتھ آسان کران۔ چھُس نا؟ تِکیازِ اتھ وتہِ منٛز چھُ یہِ ہیٚچھان کہِ جنتٕچ وتھ کۄس چھےٚ تہٕ جہنمٕچ وتھ کۄس چھےٚ، توحیٖد کیٛاہ چھُ تہٕ شرک کیٛاہ چھُ، سُنت کیٛاہ چھُ تہٕ بدعت کیٛاہ چھُ، حق کیٛاہ چھُ تہٕ باطل کیٛاہ چھُ۔ اتھ وتہِ منٛز چھُ یہِ ہیٚچھان، ییٚمہِ ساتہٕ یہِ علمٕچ وتھ اختیار کران، مگر أمِس چھِ اختیار کرٕنۍ۔ أمِس چھُنہٕ گرس منٛز بِہُن، أمِس چھُنہٕ ژھوٚرُے بِہُن کینٛہہ کہِ اللہ تعالیٰ ترٛاوِ مےٚ یِتھَے پٲٹھۍ دِلس منٛز۔ أمِس چھِ علمٕچ وتھ اختیار کرٕنۍ۔ امہِ خٲطرٕ چھُ أمِس نیرُن، امہِ خٲطرٕ چھُ أمِس اُستادن نِش زانوے تلمُذ تہ کرُن۔ أمِس چھُ معلمیٖنن نِش گژھُن، أمِس چھُ اُستادن نِش پرُن، أمِس چھُ اُستادن نِش یُن۔ چوٗنٛکہِ یُس یہِ علم چھُ، ییٚمہِ ساتہٕ یہِ وتھ اپناوِ، یہِ اپناوِ سُہ وتھ کہِ یہِ یی اُستادن نِش۔ یہِ علم چھُ یِوان اخذ کرنہٕ کٕمن نِش؟ علماء کرامن نِش۔ یہِ علم چھُ یِوان رٹنہٕ کٕمن نِش؟ علماء کرامن نِش۔ تِکیازِ گۄڈٕنِکۍ معلم یِم ٲسۍ یتھ اندر سٲنِس، یُس یہِ اُمت چھےٚ، یتھ اُمتس اندر یِم گۄڈٕنِکۍ معلم سوٗزۍ اللہ تعالیٰ ہن ییٚمہِ اُمت خٲطرٕ، تِم ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھِ حض کِنہٕ نہ؟ ییٚمہِ اُمتن کٕمن نِش روٚٹ علم؟ کٔمِس نِش روٚٹُکھ علم سارنٕے برونٛٹھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ اگر نہٕ علم آسہِ ہا اُستادس نِش رٹُن کِہیٖنۍ، اگر نہٕ علم مدرسس نِش رٹُن آسہِ ہا، اگر نہٕ علم معلمس نِش رٹُن آسہِ ہا، اللہ تعالیٰ ہس کیٛاہ ضروٗرت ٲس تیٚلہِ پیغمبر سوزنٕچ؟ اللہ تعالیٰ کرِ ہا کِتاب نٲزِل، کِتاب ہسا چھو یہِ کیٛاہ؟ ٹھیٖک چھا؟ یہِ اتھ کِتابہِ منٛز چھُ لیکھِتھ تہٕ پٔکِو بس برونٛٹھ۔ مگر اللہ تعالیٰ ہن کٔر کِتاب تہِ نٲزِل، مگر کِتابہِ سۭتۍ سوٗزِن پیغمبر تہِ۔ کِتابہِ سۭتۍ سوٗزُن، قرآن کوٚرُن نٲزِل، قرآنس سۭتۍ سوٗزُن محمد رسول اللہ صلی اللہ علیہ وسلم تہِ معلم بنٲوِتھ، اُستاد بنٲوِتھ۔ تہٕ صحابہ کرامو روٚٹ یہِ دیٖن کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ اللہ تعالیٰ قرآن کریمس اندر بیان فرماوان، سورہ آل عمران، آیت نمبر 164۔ اللہ تعالیٰ فرماوان، "لقد من الله على المؤمنين"، بے شک بتحقیق اللہ تعالیٰ ہن ہسا تھٲو مِنت کٕمن پٮ۪ٹھ؟ مؤمنینن پٮ۪ٹھ۔ کۄس مِنت؟ "إذ بعث فيهم رسولا"، إذ بعث فيهم رسولا من أنفسهم۔ کہِ اللہ تبارک و تعالیٰ ہن ہسا سوٗز تِمن کُن رسول، مگر کٕمو منٛز؟ یِموٕے منٛز۔ چوٗنٛکہِ محمد رسول اللہ صلی اللہ علیہ وسلم تِم ٲسۍ نا عربہٕ منٛزٕے، تِم ٲسۍ نا مکیو لوٗکوٕے منٛز۔ تِموٕے منٛز ہسا سوٗز اللہ تعالیٰ ہن تِمن کُن رسول، مگر يتلو عليهم آياته، یُس یِمن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز آیات چھُ تلاوت کران، ويزكيهم، یُس یِمن پاک کران چھُ، ويعلمهم الكتاب، وٕچھِو، ويعلمهم، یُس یِمن تعلیٖم دِوان چھُ، یُس یِمن ہیٚچھناوان چھُ۔ کیٛاہ چھُکھ ہیٚچھناوان؟ الكتاب والحكمة، قرآن تہٕ سُنت یُس یِمن ہیٚچھناوان چھُ، یُس یِمن قرآن تہٕ سُنت ہیٚچھناوان چھُ۔ یعنی رسول اللہ صلی اللہ علیہ وسلمن کیٛاہ آو وننہٕ؟ یِم ہسا سوٗزۍ اللہ تعالیٰ ہن معلم بنٲوِتھ۔ سوٗزِن نا معلم بنٲوِتھ۔ ويعلمهم الكتاب والحكمة۔ اللہ تعالیٰ ہن سوٗزۍ تِم معلم بنٲوِتھ، اُستاد بنٲوِتھ۔ اس لیے رسول اللہ صلی اللہ علیہ وسلم چھُ یتھ اُمتس ہیٚچھناوان۔ ییٚمۍ اُمتن روٚٹ سارنٕے برونٛٹھ صحابہ کرامو محمد رسول اللہ صلی اللہ علیہ وسلم نِش، وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُبِينٍ۔ گرچہِ امہِ برونٛٹھ ٲسۍ یِم کتھ ننہِ گمرٲہی اندر، مگر اللہ تعالیٰ ہن سوٗز ہدایت خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے رسول اللہ صلی اللہ علیہ وسلم ٲسۍ گۄڈٕنِکۍ معلم، ٲسۍ حض اُستاد۔ تہٕ صحابہ کرامو کٔمِس نِش روٚٹ؟ کِنہٕ تِمو پوٚر کِتابٕے یوت پٮ۪ٹھ تہٕ بس؟ ما پوٚر کِتابٕے یوت پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم سوٗزۍ اللہ تعالیٰ قرآن کریٖمس اندر بیان فرماوان۔ اللہ تعالیٰ قرآن کریٖمس اندر بیان فرماوان کہِ اسہِ کٔر یہِ کِتاب عطا۔ اسہِ کٔر یہِ کِتاب نٲزِل، مگر امہِ کِتابہِ ہٕنٛز وضاحت یۄس چھےٚ، یہِ کِتاب بیان کرٕنۍ، یہِ کِتاب واضح کرٕنۍ، اللہ تعالیٰ ہن کوٚر یہِ سُپرُد کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚر یہِ سُپرُد کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لِتُبَيِّنَ لِلنَّاسِ مَا نُزِّلَ إِلَيْهِمْ وَأَنزَلْنَا إِلَيْكَ الذِّكْرَ۔ اللہ تعالیٰ فرماوان، اسہِ حض کوٚر تۄہہِ کُن یہِ ذِکِر نٲزِل۔ ذِکِر چھُ قرآنُک ناو۔ قرآنس چھِ مُختٔلِف ناو، اکھ ناو چھُ تتھ اندر ذِکِر۔ اسہِ حض کوٚر تۄہہِ کُن یہِ ذِکِر نٲزِل، یہِ قرآن نٲزِل۔ کیٛازِ؟ لِتُبَيِّنَ لِلنَّاسِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُتھ تُہۍ واضح کٔرِو، تُہۍ واضح کٔرِو لوٗکن، مَا نُزِّلَ إِلَيْهِمْ، کہِ تِمن کُن کیٛاہ آو نٲزِل کرنہٕ۔ یعنی قرآن کریٖمٕچ وضاحت، امیُک تفسیٖر، یہِ کٔمِس کوٚر اللہ تعالیٰ ہن سُپرُد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ تِمو کوٚر قرآن کریٖمس وضاحت، تِمو کوٚر سُہ واضح لوٗکن، تِمو ہیٚچھنٲوۍ لوٗکھ، تِمو دِژ لوٗکن تعلیٖم۔ اس لیے گۄڈٕنِکۍ مُدرِس ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، گۄڈٕنِکۍ معلم یِمن یہِ چیٖز عطا آو کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم بیان فرماوان، وَإِنَّ الْعَالِمَ، وٕچھِو، عالم یُس وۄنۍ چھُ، یُس وۄنۍ یہِ معلم چھُ، لوٗکن دیٖن ہیٚچھناون وول، لوٗکن یہِ علم عطا کرن وول معلم یُس چھُ، أمۍ سٕنٛز فضیلت کیٛاہ چھِ؟ اللہ تعالیٰ، رسول اللہ صلی اللہ علیہ وسلم فرماوان، وَإِنَّ الْعَالِمَ لَيَسْتَغْفِرُ لَهُ مَنْ فِي السَّمَاوَاتِ وَمَنْ فِي الْأَرْضِ۔ یُس یہِ عالم چھُ آسان، أمۍ سٕنٛدِ خٲطرٕ چھُ آسان استغفار کران، أمۍ سٕنٛدِ خٲطرٕ چھُ آسان اللہ تعالیٰ ہس مدد طلب کران۔ کُم؟ یِم تہِ آسمانن تہٕ زٔمیٖنن منٛز چھِ۔ سبحان اللہ۔ معموٗلی کتھ حض چھَنہٕ۔ چوٗنٛکہِ یُس یہِ عالم چھُ، أمِس تہِ ہٮ۪کن گۄناہ گٔژھِتھ۔ معصوم عن الخطا ما چھُ؟ معصوم عن الخطا ما چھُ؟ علماء چھِ معصوم عن الخطا، کہِ عٲلمن گژھِ نہٕ کانٛہہ گۄناہ، عٲلمن گژھِ نہٕ کٕہٕنۍ تہِ گۄناہ۔ چھا مُمکِن؟ نہ، عٲلمن تہِ چھُ گۄناہ گژھان۔ معصوم عن الخطا چھُنہٕ کینٛہہ۔ مگر اللہ تعالیٰ سُنٛد فضل، اللہ تعالیٰ سُنٛد کرم، أمِس عٲلمہٕ سٕنٛز فضیلت، أمۍ سٕنٛدِ خٲطرٕ چھِ آسان مغفرت طلب کران یِم آسمانس منٛز تہٕ زٔمیٖنس منٛز، سٲری آسان مغفرت طلب کران۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "والحیتان فی جوف الماء"، یِم آبس منٛز مچھلی چھِ آسان، گاڈٕ چھِ آسان، یِم تامَتھ چھِ آسان أمِس عالمس مغفرت منٛگان اللہ تعالیٰ ہس نِش۔ یا اللہ مغفرت کرُس۔ یا اللہ، یہِ چھُے عالم، یا اللہ، یہِ چھُے لُکن ہیٚچھناوان، یہِ چھُے لُکن تعلیٖم دِوان، یہِ چھُے دیٖن وَنان لُکن۔ یا اللہ، گۄناہ چھِس گژھان، کُنہِ ساتہٕ چھُس کھۄر پھِسلان، گۄناہ چھِس گژھان، یا اللہ، مغفرت کرُس۔ یا اللہ مغفرت کرُس۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "وَإِنَّ فَضْلَ الْعَالِمِ عَلَى الْعَابِدِ"، یُس یہِ عالم چھُ، أمۍ سٕنٛز فضیلت چھےٚ عابدس پٮ۪ٹھ، أکِس عبادت گُزارس پٮ۪ٹھ کِژھ؟ "كَفَضْلِ الْقَمَرِ عَلَى سَائِرِ الْكَوَاكِبِ"، یِتھ پٲٹھۍ زوٗنہِ ہٕنٛز فضیلت تمام تارکن پٮ۪ٹھ چھِ۔ یِتھ پٲٹھۍ زوٗنہِ ہٕنٛز فضیلت تمام تارکن پٮ۪ٹھ چھِ، یِتھے پٲٹھۍ چھِ أکِس عالمہٕ سٕنٛز فضیلت یِمن عبادن پٮ۪ٹھ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "وَإِنَّ الْعُلَمَاءَ وَرَثَةُ الْأَنْبِيَاءِ"۔ یِم علماء چھِ، یِم چھِ انبیاء کرامن ہٕنٛز وارث۔ کۭژاہ تعریف آیہِ کرنہٕ، کۭژاہ فضیلت آیہِ بیان کرنہٕ مختلف احادیثن اندر، قرآنس اندر فضیلت۔ مےٚ کٔرۍ کینٛہہ چیٖز بیان ییٚتٮ۪ن، کینٛہہ چیٖز کٔرۍ مےٚ بیان۔ "وَإِنَّ الْعُلَمَاءَ"، یِم علماء چھِ، یِم ہسا چھِ انبیاءن ہٕنٛدۍ وارث۔ یعنی انبیاء یِم چھِ، تِمو کیٛاہ ترٛوو پتھ کُن؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، "وَإِنَّ الْأَنبِيَاءَ لَمْ يُوَرِّثُوا دِينَارًا وَلَا دِرْهَمًا"۔ انبیاء یِم چھِ، یِمو ترٛوو نہٕ پتھ کُن نہ دیٖنارٕے نہ درہمٕے۔ یُس یِہُنٛد سُہ دیٖنار تہٕ درہم یی ہا وراثتس منٛز رٹنہٕ، یِمو ترٛٲے نہٕ تِم چیٖز پتھ کُن۔ "وَإِنَّمَا وَرَّثُوا الْعِلْمَ"، بلکہِ یِمو ترٛوو پتھ کُن کیٛاہ؟ یہِ علم۔ یہِ علم کٕمو روٚٹ؟ یہِ علم روٚٹ علماء۔ اس لیے علماء چھِ انبیاءن ہٕنٛدۍ وٲرِث۔ علماء چھِ انبیاءن ہٕنٛدۍ وٲرِث۔ یِم چھِ انبیاءن، یہِ کینٛژھا انبیاء پتھ کُن ترٛاوان، یِم چھِ سُے رٹان۔ یہِ علم روٚٹ علماء، اس لیے چھِ یِم انبیاءن ہٕنٛدۍ وٲرِث۔ سمجھ چھا یِوان؟ یعنی کۭژاہ فضیلت کٔر رسول اللہ صلی اللہ علیہ وسلم تہِ بیان۔ ابو داؤدس اندر چھُ یہِ صحیح حدیث، حدیث نمبر 3641۔ یِتھے پٲٹھۍ فرمو رسول اللہ صلی اللہ علیہ وسلم کہ "فضل العالم علی العابد"، أکِس عالم سٕنٛز فضیلت یۄس چھےٚ، سۄ ہسا چھےٚ أکِس عابدس پٮ۪ٹھ "کفضلی علی ادناکم"، یِتھ پٲٹھۍ میٲنۍ فضیلت چھےٚ تۄہہِ منٛز أکِس ادناہس نِش۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز فضیلت۔ یِتھے پٲٹھۍ چھِ أکِس عالم سٕنٛز فضیلت أکِس عابدس پٮ۪ٹھ۔ فرمووُکھ، "وَإِنَّ اللَّهَ وَمَلَائِكَتَهُ وَأَهْلُ السَّمَاوَاتِ وَالْأَرْضِ"، اکھ اللہ تعالیٰ، بیٚیہِ اللہ تعالیٰ سٕنٛدۍ ملک، بیٚیہِ آسمان وٲلۍ، بیٚیہِ زٔمیٖن وٲلۍ، "حَتَّى النَّمْلَةُ فِي جُحْرِهَا"، حتیٰ کہِ اکھ ریٚیہِ پننہِ واجہِ منٛز یۄس آسان چھِ، اکھ ریٚیہِ پننہِ واجہِ منٛز یۄس چھِ آسان، "وَحَتَّى الْحُوتُ"، بیٚیہِ حتیٰ کہِ گاڈ یۄس آبس منٛز آسان چھےٚ، "لَيُصَلُّونَ عَلَى مُعَلِّمِ النَّاسِ الْخَيْرَ"، تِم ہسا چھِ آسان تٔمِس خٲطرٕ دعا کران، تٔمۍ سٕنٛدِ خٲطرٕ دعا کران اللہ تعالیٰ ہس، یِم لوٗکن خٲر ہیٚچھناون وٲلۍ چھِ آسان۔ تِم کم چھِ؟ تِم چھِ علماء۔ یعنی علماءن خٲطرٕ چھِ آسان یِم سٲری دعا کران، سبحان اللہ۔ اس لیے ییٖژاہ فضیلت آیہِ نا بیان کرنہٕ۔ وۄنۍ یِیہِ کانٛہہ شخص وٕنکیٚن کِس دورس اندر، امہِ پتہٕ ونہِ سُہ، بہٕ چھُسن نہٕ کٕہٕنۍ تہِ عٲلِم مانان۔ چھِنہ واریاہ تِم تہِ۔ شیطان وٕچھِو کِتھ پٲٹھۍ چھُ یِوان۔ شیطان وٕچھِو کِتھ پٲٹھۍ چھُ یِوان۔ یہِ چھُ وَنان، نسا بہٕ چھُسن نہٕ عٲلِم مانان۔ اَمہِ پَتہٕ چھُ یہِ پانَے لاگان کِتاب پَرنہِ، بہٕ ہسا پَرٕ پانَے، بہٕ کَرٕ پانَے مُطالعہ، بہٕ پَرٕ پانَے قرآن، بہٕ پَرٕ پانَے حدیث۔ کیٛازِ؟ مےٚ کیٛازِ تَگہِ نہٕ؟ "ہم رجال و نحن رجال"، اگرے تِم ٲسۍ مرد، أسۍ تہِ چھِ مردٕے۔ أمِس چھُ یہِ تکبر کرناوان۔ اللہ تعالیٰ رٔچھِن تَمہِ نِش۔ اَسہِ کیٛازِ تَگہِ نہٕ پَرُن؟ تیٚلہِ کیٛازِ آو یہِ معلم بناونہٕ؟ یہِ مُدرِس، أمۍ سٕنٛز فضیلت کیٛازِ آیہِ بیان کرنہٕ؟ أمِس عالمہٕ سٕنٛز فضیلت کیٛازِ آیہِ بیان کرنہٕ؟ چوٗنٛکہِ یہِ چھےٚ قیامت چہِ نِشٲنیو اندر۔ قیامت چہِ نِشٲنیو اندر اکھ نِشٲنی کہِ علم وۄتھِ تھوٚد۔ چھِ حض کِنہٕ نہ؟ فرمو رسول اللہ صلی اللہ علیہ وسلم کہ "ان اللہ لا یقبض العلم انتزاعا ینتزعه من الناس"۔ اللہ تعالیٰ تُلہِ نہٕ یہِ علم تھوٚد کِتھ پٲٹھۍ کہِ انسان یِم آسہِ، اگرے کانٛہہ عالم چھُ، أمِس چھُ دِلس منٛز علم محفوظ، أمۍ سٕنٛدِ دِلہِ منٛز یی یہِ علم تھوٚد تُلنہٕ، یہِ آسہِ کالہٕ عٲلم، پگاہ آسہِ نہٕ أمِس کُنچی پتہ۔ کالہٕ آسہِ عٲلم، کالہٕ آسہِ أمِس قرآن پاے، قرآن آسن أمِس حدیث پاے، مگر پگاہ آسٮ۪س نہٕ کِہیٖنۍ تہِ پتہ۔ یِتھ پٲٹھۍ یی نہٕ علم تُلنہٕ۔ علم حض وۄتھِ تھوٚد، قیامت چہِ نِشٲنیو منٛز چھُ۔ علم وۄتھِ تھوٚد، مگر یِتھ پٲٹھۍ نہٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "ولکن بقبض العلماء"، مگر علم کِتھ پٲٹھۍ وۄتھِ تھوٚد؟ علماء کرامن ہُنٛد روح قبض کرنہٕ سۭتۍ۔ یعنی علماء کرام مرن۔ ییٚمہِ ساتہٕ علماء مرن، وٕچھِو، رسول اللہ صلی اللہ علیہ وسلم فرموو نہٕ ییٚتٮ۪ن کہِ علم وۄتھِ تھوٚد کِتھ پٲٹھۍ، کِتابہٕ یِم چھےٚ کِتابہٕ مۄکلن، ٹھیٖک چھا؟ تہِ آوا وننہٕ کہِ کِتابہٕ وۄتھن تھوٚد، کِتابہٕ مۄکلن کِنہٕ علماء وۄتھن تھوٚد؟ کیٛاہ آو وننہٕ؟ علماء وۄتھن تھوٚد۔ اس لیے علم یُس چھُ، علم چھُ آسان علماءن منٛز، علماءن ہٕنٛدِس دِلس اندر۔ اگرچہِ کِتابن منٛز علم چھُ، مگر تمِچ وضاحت کرن وٲلۍ، سُہ ہیٚچھناون وٲلۍ، سُہ پرناون وٲلۍ چھِ آسان علماء۔ سُہ ہیٚچھناون، پرناون وٲلۍ چھِ آسان علماء۔ اس لیے ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ علماء یِن قبض کرنہٕ، یِہُنٛد روح یی قبض کرنہٕ، حتى إذا لم يترك عالما، ییٖتِس کالس نہٕ کانٛہہ تہِ عالم یی ترٛاونہٕ، یعنی علماء یِم چھِ علماء سپدن سٲری، ییٚمہِ دُنیا نیرن علماء، اتخذ الناس رؤوسا جهالا۔ یِم لُکھ آسن، تِم کٔمِس بناوان پنُن زیُٹھ؟ تِم بناوان جٲہلس، لا علمس بناوان پنُن زیُٹھ۔ فسئلوا، امہِ پتہٕ یی أمسٕے پرٛژھنہٕ، أمِس یی پرٛژھنہٕ دیٖنس متعلق، ییٚمیُک جواب کیٛاہ اوس؟ أمِس یی فتویٰ طلب کرنہٕ، ییٚمیُک جواب کیٛاہ اوس؟ حالانکہ یہِ آسہِ لا علم، یہِ آسہِ جٲہِل۔ فأفتوا، یِم دِن فتویٰ، یِم دِن فتویٰ علمہٕ ورٲے، بغیر علم، علمہٕ ورٲے، فضلوا وأضلوا، اکھ گژھن پانہٕ تہِ گمراہ، باقین تہِ کرن گمراہ۔ اس لیے یِمن تمام یِم مےٚ آیات، احادیث ییٚتٮ۪ن بیان کٔر، امہِ منٛز آسیو تۄہہِ باسیومُت کہِ یِمن علماءن ہٕنٛز کۭژاہ اہمیت چھےٚ، أمِس اُستاد سٕنٛز کۭژاہ اہمیت چھےٚ، أمِس مُدرِس سٕنٛز کۭژاہ اہمیت چھےٚ، أمِس کۭژاہ فضیلت چھےٚ۔ ییٚمہِ ساتہٕ یہِ فضیلت آیہِ بیان کرنہٕ، تیٚلہِ چھُ أکِس طالبِ علمس یہِ علم حٲصِل کرُن أمۍ سٕے عالمس نِش۔ أمِس چھُ علم حٲصِل کرُن عالمس نِش۔ أمِس چھُنہٕ صرف کِتابنٕے یوت پٮ۪ٹھ اعتماد کرُن، أمِس چھُنہٕ صرف کِتابنٕے یوت پٮ۪ٹھ اعتماد کرُن کِہیٖنۍ۔ چوٗنٛکہِ صحابہ کرامو کوٚر علم حٲصِل کٕمن نِش؟ تِمن ہُنٛد اُستاد اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تابعیٖن یِم چھِ، تِمو کٕمن نِش روٚٹ علم؟ صحابہ کرامن نِش۔ کِنہٕ تابعیٖنو روٚٹ کِتابٕے یوت پٮ۪ٹھ؟ تابعیٖنو روٚٹ نا صحابہ کرامن نِش علم۔ تبع تابعیٖنو کٕمن نِش روٚٹ؟ تابعیٖنو نِش۔ ییٚمہِ ساتہٕ تُہۍ یہِ سیٖکوینس وٕچھِو، ییٚمہِ ساتہٕ تُہۍ یہِ چین وٕچھِو، سلسلہ وٕچھِو، تُہۍ وٕچھِو یِم تہِ پتھ کُن علماء گُزریمٕتۍ چھِ، یِم تہِ علماء گُزریمٕتۍ چھِ، بٔڑۍ بٔڑۍ علماء یِم گُزریمٕتۍ چھِ، تِمن چھُ کانٛہہ نتہٕ کانٛہہ اُستاد ضروٗر اوسمُت، یِمو نِش تِمو علم روٚٹمُت چھُ۔ کانٛہہ عالم وٕچھوُکھ نہٕ تُہۍ، ییٚمۍ نہٕ علم آسہِ کٲنٛسہِ اُستادس نِش روٚٹمُت، ییٚمۍ صرف کِتابو پٮ۪ٹھ آسہِ پوٚرمُت، بس، کانٛہہ عالم وٕچھوُن نہٕ۔ ہر اکھ عالم وٕچھوُن تُہۍ، ییٚمِس اُستاد آسن۔ یہِ سلسلہٕ گوٚو جٲری، یہِ سلسلہٕ گوٚو پکان۔ یِتھ پٲٹھۍ زن مثال کے طور پر اکھ مثال دِمہٕ بہٕ، تابعیٖنو روٚٹ علم کٕمن نِش؟ صحابہ کرامن نِش۔ امام مجاہد رحمہ اللہ تعالیٰ بیان فرماوان، یِم تابعی ٲسۍ، فرماوان چھِ، عرضت المصحف على ابن عباس ثلاث عرضات۔ مےٚ ہسا کوٚر پیش مصحف، یعنی قرآن، عبداللہ ابن عباسس کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ یعنی ترٛیٚیہِ لٹہِ کوٚر مےٚ تِمن نِش تفسیٖر، قرآن کریٖمُک تفسیٖر۔ ترٛیٚیہِ لٹہِ کوٚر مےٚ پیش۔ من فاتحته إلى خاتمته، برابر سورہ فاتحہ پٮ۪ٹھ امہِ کِس اختتامس تام، سورہ ناسس تام۔ ترٛیٚیہِ لٹہِ عبداللہ ابن عباس۔ وۄنۍ یُس یہِ مجاہد اوس تابعی، أمۍ سُنٛد اُستاد کُس اوس؟ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، صحابی۔ اس لیے أمۍ روٚٹ مدرسس نِش، اُستادس نِش، معلمس نِش روٚٹ أمۍ علم۔ فرماوان چھِ کہِ أوقفه عند كل آية، بہٕ ہسا اوسُن یہِ ہر أکِس آیتس نِش رُکاوان۔ یہِ نہٕ کینٛہہ کہِ روٲنی پکھ سا، ہر أکِس آیتس، سورہ فاتحہ پٮ۪ٹھ ناسس تام، ہر أکِس آیتس نِش اوسُن رُکاوان، وأسأله عنها، تہٕ تتھ متعلق اوسُس بہٕ تِمن تفسیٖر پرژھان، علم ہیٚچھان۔ کٔمِس نِش؟ اُستادس نِش۔ ابو داودس اندر لٔبِو تُہۍ یہِ 2164۔ چوٗنٛکہِ یِم علماء گُزریمٕتۍ چھِ، تِمن چھِ اُستاد ٲسمٕتۍ۔ یِم بٔڑۍ بٔڑۍ علماء نِیوُکھ تُہۍ، فی الحال نِیوُکھ تُہۍ مثال کے طور پر یِم ژور مذہب چھِ، یِم الائمہ الاربعہ چھِ، امام ابو حنیفہ رحمہ اللہ، امام مالک، امام شافعی، امام احمد رحمہم اللہ اجمعین۔ یِمن ٲسیا اُستاد کِنہٕ نہ؟ کِنہٕ یِمو روٚٹ کِتابو پٮ۪ٹھ علم صرف؟ اُستاد ٲسۍ حض؟ ہاں، ٲسِکھ نا اُستاد؟ وٕچھِو، امام ابو حنیفہ رحمہ اللہ تعالیٰ، أمۍ سُنٛد مشہوٗر تریٖن اُستاد اوس حماد ابن ابی سلیمان۔ گوٚو اُستاد اوسُس حماد ابن ابی سلیمان۔ یِتھے پٲٹھۍ اوس أمِس اُستاد عطا ابن ابی رباح، یِتھ پٲٹھۍ سیر اعلام النبلاء اندر چھُ آمُت ذِکِر کرنہٕ۔ امام شافعی رحمہ اللہ تعالیٰ، یِم کٔرۍ مےٚ مۄختصر زٕ اُستاد بیان، بس زٕ یا ترٛےٚ کرٕ بہٕ بیان۔ امام شافعی رحمہ اللہ، امام مالک رحمہ اللہ تعالیٰ، أمِس اوس اُستاد نافع۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ سُنٛد آزاد کردہ غلام، مولا ابن عمر۔ نافع رحمہ اللہ تعالیٰ اوس امام مالک سُنٛد استاد۔ زید ابن اسلم اوس أمِس استاد۔ ابن شہاب الزہری اوس أمِس استاد۔ امام شافعی رحمہ اللہ تعالیٰ، أمۍ سُنٛد استاد اوس امام مالک ابن انس۔ أمۍ سُنٛد استاد اوس وکیع ابن الجراح۔ أمۍ سُنٛد استاد اوس سفیان ابن عیینہ۔ امام احمد ابن حنبل رحمہ اللہ، أمۍ سُنٛد استاد اوس امام محمد ابن ادریس الشافعی۔ أمۍ سُنٛد استاد اوس ابو سعید القطان۔ أمۍ سُنٛد استاد اوس یحییٰ ابن سعید القطان۔ اس لیے یِم تہِ پتھ کُن علماء گُزریمٕتۍ چھِ، تِمن ہسا ٲسۍ استاد۔ پٔکۍتو وۄنۍ برونٛٹھ، واریاہ برونٛٹھ پٔکۍتو وۄنۍ۔ امام ابن تیمیہ رحمہ اللہ، بٔڑۍ مشہوٗر شیخ الاسلام ابن تیمیہ رحمہ اللہ، تٔمۍ تہِ کوٚرا صرف کِتابٕے یوت پٮ۪ٹھ علم حٲصِل؟ تٔمۍ کوٚرا، تِمن ٲسۍ نا علماء، تِمن ٲسۍ نا استاد؟ شیخ الاسلام ابن تیمیہ تِمن استادو نِش رٹان۔ شیخ الاسلام ابن تیمیہ رحمہ اللہ تعالیٰ، تٔمِس اوس استاد عبدالرحمن ابن محمد ابن قدامہ۔ عبدالرحمن ابن محمد ابن قدامہ۔ تٔمِس اوس استاد احمد ابن احمد المقدسی۔ شیخ الاسلام رحمہ اللہ تعالیٰ اوس استاد احمد ابن عبد الدائم المقدسی۔ مختلف استاد، واریاہن استادن نِش علم رٹان۔ یعنی یِتھٮ۪ن جلیل القدر علماء تہِ، یِمن تہِ استاد، کانٛہہ چھُنہٕ استادو ورٲے روٗدمُت۔ امہِ پتہٕ وٕچھتو امام ابن القیم الجوزیہ، امام ابن القیم الجوزیہ، یِم شاگرد ٲسۍ کٔمۍ سٕنٛدۍ؟ امام ابن تیمیہ سٕنٛدۍ۔ گوٚو استاد کُس اوسُکھ؟ امام ابن تیمیہ۔ امام ابن قدامہ المقدسی، أمۍ سُنٛد استاد تہِ کُس؟ امام ابن تیمیہ۔ امام حافظ الذهبی، امام حافظ الذهبی رحمہ اللہ، أمۍ سُنٛد استاد تہِ کُس؟ امام ابن تیمیہ۔ امام اسماعیل ابن کثیر، اسماعیل ابن کثیر، ییٚمۍ سُنٛد تفسیر ابن کثیر چھُ، أمۍ سُنٛد استاد کُس؟ امام ابن تیمیہ رحمہ اللہ تعالیٰ۔ ییٖتیٛاہ بٔڑۍ بٔڑۍ علماء گُزریمٕتۍ، یِمن ہٕنٛدۍ علماء، یِمن ہٕنٛدۍ استاد، یعنی ہر اکھ یِم تہِ وۄنۍ یِم معاصرین نیٖوُکھ تُہۍ، معاصرین اندر ٲسۍ نا کانٛہہ، شیخ مثال کے طور پر ابن باز رحمہ اللہ، تٔمِس ٲس نا استادٕے؟ ابن باز ٲس نا استاد؟ ابن عثیمین رحمہ اللہ، تٔمِس ٲسۍ نا استاد؟ بالکل۔ یِم تہِ علماء گُزریمٕتۍ چھِ، تُہۍ وٕچھِو کانٛہہ تہِ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ سیٖرتٕچ کِتاب، ییٚمہِ ساتہٕ تُہۍ پٔرِو، ییٚمہِ ساتہٕ تُہۍ سیٖرتٕچ کِتاب پٔرِو، ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ تہِ عٲلمہٕ سٕنٛز بایوگرافی پٔرِو تُہۍ، کانٛہہ تہِ عٲلِم، کٲنٛسہِ تہِ عٲلِم سٕنٛز سیٖرت پٔرِو تُہۍ، بایوگرافی پٔرِو تُہۍ، تۄہہِ یِیو تَتھ منٛز ضروٗر تہٕ ضروٗر وَننہٕ کہِ أمِس ہسا اوس فلٲنۍ فلٲنۍ استاد۔ أمِس عٲلمَس اوس فلٲنۍ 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 استاد، أمۍ ہسا روٚٹ ییٚمِس نِش علم، ییٚمِس نِش کوٚرُم علم حٲصِل، ییٚمِس نِش کوٚرُم علم حٲصِل۔ گوٚو استاد چھُ لازم۔ استاد چھُ گۄڈٕ پٮ۪ٹھ روٗدمُت، محمد رسول اللہ صلی اللہ علیہ وسلم دور پٮ۪ٹھ۔ تہٕ وُنیُک تامَتھ چھُ یہِ سلسلہٕ چلان۔ وُنیُک تامَتھ چھُ یہِ سلسلہٕ چلان۔ یِم تہِ علماء چھِ تیار گژھان، تِمن چھُ آسان کانٛہہ نتہٕ کانٛہہ استاد۔ اس لیے وۄنۍ اگرے کانٛہہ جوان یا نوجوان کھڑا گژھان چھُ، ونان، "نسا مےٚ چھَنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت، بہٕ ہسا پرٕ کِتابو پٮ۪ٹھ"، یہِ چھُ تیٚلہِ غلطی کران۔ حالانکہ بہٕ وَنہٕ نہٕ کہِ نسا، أسۍ وَنو نہٕ یہِ کہِ نسا یہِ ہیٚکہِ نہٕ کِہیٖنۍ تہِ حٲصِل کٔرِتھ۔ ہاں، أمِس گژھِ حٲصِل۔ کِتاب یُس چھُ، کِتاب تہِ وَنہِ أمِس کینٛہہ، مگر أمِس یِن واریاہ مُشکِلات، یہِ ہیٚکہِ ڈٔلِتھ تہِ۔ یہِ ہیٚکہِ ڈٔلِتھ تہِ، اگر نہٕ یہِ علماء کرامن کُن رجوع کرِ، اگر نہٕ یہِ استادن کُن رجوع کرِ۔ تِکیازِ یُس یہِ عالم چھُ، یُس یہِ مدرس چھُ، یُس یہِ أمِس معلم چھُ، سُہ کرِ أمِس واریاہس چیٖزس وضاحت، یُس نہٕ أمِس فکرِ ترِ ہا امہِ کِتابہِ پٮ۪ٹھ کِہیٖنۍ تہِ۔ مثال کے طور پر، کینٛہہ مثال دِمو أسۍ۔ ییٚمہِ ساتہٕ کانٛہہ طالبہِ علم پرِ، یہِ وَنہِ، "چلو، بہٕ حظ پَرٕ قرآن پانے، بہٕ حظ پَرٕ حدیث پانے، حدیث چہِ کِتابے چھےٚ موجوٗد، صحیح بخاری چھِ، صحیح مسلمے چھِ، واریاہ حدیثن کِتابے چھےٚ، قرآن چھُ، بہٕ حظ پَرٕ پانے، مےٚ کَتھ چھِ عالم سٕنٛز ضروٗرت؟" مگر أمِس آسہِ نہٕ پَتہٕے کہِ عام کیٛاہ گوٚو تہٕ خاص کیٛاہ گوٚو۔ أمِس آسہِ نہٕ پَیی مطلق کیٛاہ گوٚو تہٕ مقید کیٛاہ گوٚو۔ أمِس آسہِ نہٕ پَیی کہِ مجمل کیٛاہ گوٚو تہٕ مبین کیٛاہ گوٚو۔ أمِس آسہِ نہٕ پَیی کہِ مبہم کیٛاہ گوٚو تہٕ موضح کیٛاہ گوٚو۔ أمِس آسن نہٕ یِم چیٖز پتہ کِہیٖنۍ۔ یہِ سورُے واضح کرِ أمِس کُس؟ استاد۔ استاد کرِ أمِس یہِ واضح۔ یہِ پرِ کُنہِ ساتہٕ، اگر یہِ کانٛہہ آیت پرِ، یہِ سمجھِ اَمہِ منٛز، ہے، یہِ حُکُم ہسا چھُ عام، اَمہِ پتہٕ یی تَمے اعتبار فتوا تہِ۔ اَمہِ پتہٕ سمجھی یہِ تَمی اعتبار تہِ۔ مگر ممکن چھُ کہِ اتھ عام یُس چھُ، یُس عموٗمس پٮ۪ٹھ دلالت آسہِ کران، اتھ آسہِ کانٛہہ آیت یا کانٛہہ حدیث یُس امہِ کِس عموٗمس خاص آسہِ کران۔ سُہ وَنہِ أمِس اُستاد، یا نا، یِتھ پٲٹھۍ چھُے نہٕ، اتھ ہا چھِ فلٲنۍ جایہِ آیت، سۄ چھِ اتھ خاص کران۔ اتھ ہا چھِ فلٲنۍ جایہِ حدیث، سۄ چھِ اتھ خاص کران۔ مثال کے طور پر اللہ تبارک و تعالیٰ چھُ قرآن کریمس اندر بیان فرماوان، یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ مثال پٮ۪ٹھ کٔرۍزیو غور۔ اللہ تعالیٰ چھُ فرماوان کہِ اللہ تعالیٰ ہسا چھُ تۄہہِ تاکیٖدی حُکُم کران۔ اللہ تعالیٰ چھُ تۄہہِ تاکیٖدی حُکُم دِوان پننٮ۪ن اولادن متعلق، للذکر مثل حظ الانثیین، کہِ یُس لڑکہٕ چھُ، أمِس ہسا میلہِ دۄن لڑکِیَن ہُنٛد حصہٕ۔ یعنی یُس بچہٕ آسہِ، لڑکہٕ آسہِ، أمِس میلہِ ڈبل تہٕ لڑکی میلہِ سنگل۔ ییٚمہِ ساتہٕ اکھ اِنسان یہِ پَرِ، وۄنۍ اَتھ منٛز چھُ اللہ تعالیٰ فرمان، یوصیکم اللہ فی اولادکم۔ یُس یہِ اولادکم چھُ، یہِ ہسا چھُ مضاف تہٕ مضاف الیہ۔ تہٕ مضاف یُس چھُ، یہِ ہسا چھُ جمع، یہِ ہسا چھُ جمع، یہِ ہسا چھُ عموٗمس پٮ۪ٹھ دلالت کران۔ اَتھ منٛز چھِ سٲری اولاد شٲمِل۔ یعنی أمِس شخصس یِم تہِ اولاد آسن، تٔمِس چھُ أمِس حصہٕ دیُن۔ أمِس چھُنہٕ تیٚلہِ کٕہٕنۍ تہِ اولاد اَمہِ نِش محروٗم کَرُن کِہیٖنۍ۔ کٕہٕنۍ تہِ ولد ہیٚکہِ نہٕ اَمہِ نِش محروٗم گٔژھِتھ۔ نہ ہیٚکہِ کانٛہہ لڑکی محروٗم گٔژھِتھ، نہ ہیٚکہِ کانٛہہ لڑکہٕ محروٗم گٔژھِتھ۔ یہِ چھُ عموٗمس پٮ۪ٹھ دلالت کران۔ اللہ تعالیٰ چھُ فرماوان، یوصیکم اللہ فی اولادکم۔ مگر أمِس وَنہِ اُستاد، اُستاد وَنٮ۪س، یُس یہِ آیت چھےٚ، اَتھ چھُ یَپٲرۍ حدیث یُس اَتھ خاص کران چھُ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، القاتل لا یرث۔ اگرے قاتل آسہِ، أمِس قاتلس میلہِ نہٕ وراثت تٔمۍ سٕنٛدِ منٛزٕ ییٚمِس یہِ قتل کرِ۔ وۄنۍ اگرے اکھ بچہِ، اکھ اولاد پننِس مٲلِس قتل کرِ، تٔمِس میلہِ نہٕ تیٚلہِ مٲلۍ سٕنٛدِ منٛز وراثت۔ آیتہِ منٛز کیٛاہ سمجھٲو أمۍ؟ ہر أکِس میلہِ عموٗم۔ مگر ییٚتٮ۪ن حدیثن کوٚر أمِس یہِ خاص، یہِ وَنہِ أمِس اُستاد۔ یہِ وَنہِ أمِس اُستاد۔ یِتھَے پٲٹھۍ أمِس وَنہِ اُستاد کہِ حدیث منٛز چھُ کہِ لا یرث المسلم الکافر ولا الکافر المسلم، کہِ مُسلمان ہیٚکہِ نہٕ کٲفرس وٲرِث ٲسِتھ کینٛہہ، نہ ہیٚکہِ کٲفِر مُسلمانس وٲرِث ٲسِتھ۔ ٹھیٖک چھا؟ اگرے مول وۄنۍ مُسلمان چھُ، بچہِ زن اوس، اولاد زن اوس، کانٛہہ کوٗر ٲس أمِس یا أمِس اوس کانٛہہ لڑکی، ییٚمۍ کُفر اوس اپنومُت، نعوذ باللہ، یُس کٲفِر اوس گوٚمُت، دائرِ اسلام منٛز یُس خارج گوٚو، یہِ اوس کٲفِر بنیومُت، اس لیے یہِ چھُ امہِ عموٗم منٛز نٮ۪بر۔ أمِس وَنو، نہ، چانہِ خٲطرٕ نہٕ مٲلۍ سٕنٛز وراثت، کیٛازِ ژٕ چھُکھ کُفرس پٮ۪ٹھ۔ چانہِ خٲطرٕ نہٕ کِہیٖنۍ۔ اتھ عموٗمس چھُ خاص کران یِم احادیث۔ یہِ کُس وَنہِ أمِس طالبِ علمس؟ یہِ وَنہِ أمِس یِہوٚے اُستاد۔ یِتھَے پٲٹھۍ دِمہٕ بہٕ بیٛاکھ اکھ مثال۔ اللہ تعالیٰ قرآن کریٖمس اندر بیان فرماوان، والذین یتوفون منکم ویذرون ازواجا، یِم تۄہہِ اندر وفات لبن، امہِ پتہٕ ترٛاوان یِم پانس پتھ کُن خاندارنہِ۔ یعنی اکھ مستورات یۄس چھےٚ، أمِس چھُ خاندار گُزران۔ اللہ تعالیٰ بیان فرماوان، یتربصن بانفسہن اربعۃ اشہر و عشرا۔ یُس یہِ مستورات چھےٚ، أمِس خاندار گُزریو، یہِ ہسا ترٛاوِ پانس پتھ کُن، یعنی یہِ ہسا گُزارِ عدت 4 رٮ۪تھ تہٕ 10 دۄہ۔ 4 رٮ۪تھ تہٕ 10 دۄہ گُزارِ عدت۔ کانٛہہ طالبِ علم چھُ، یہِ پرِ سورہ بقرس اندر ہسا چھُ امہِ برونٛہہ آیت، یا امہِ پتہٕ چھےٚ آیت، یہِ چھےٚ گۄڈٕنِچ آیت، امہِ پتہٕ چھےٚ آیت کہِ اللہ تعالیٰ چھُ بیان فرماوان قرآن کریٖمس اندر، والذین یتوفون منکم ویذرون ازواجا وصیة لازواجہم متاعا الی الحول غیر اخراج۔ یِوان کہِ قرآن کریٖمس منٛز چھُ سورہ بقرس منٛز اللہ تعالیٰ امہِ پتہٕ بیان فرماوان کہِ ییٚمِس مستوراتہِ خاندار گُزریو، یہِ ہسا روزِ خاندار سٕنٛدِس گرس اندر أکِس ؤرِیس، أمۍ سٕنٛز عدت چھےٚ ؤری۔ ٹھیٖک چھا؟ امہِ پتہٕ پرِ، امہِ برونٛہہ پرِ، أمۍ سٕنٛز عدت چھےٚ 4 رٮ۪تھ 10 دۄہ۔ یہِ وَنہِ وۄنۍ کیٛاہ چھُ صحیح تیٚلہِ؟ اگر نہٕ أمِس اُستاد آسہِ، یہِ کرِ کیٛاہ؟ أمِس وَنہِ اُستاد، یُس سُہ ؤریُک مسلہٕ چھُ، سُہ چھُ منسوٗخ۔ ؤریُک مسلہٕ چھُ منسوٗخ۔ یُس یہِ 4 رٮ۪تھ 10 دۄہ چھُ، یہِ چھُ محکم۔ نمبر 2، یُس وۄنۍ یہِ 4 رٮ۪تھ تہٕ 10 دۄہ چھُ، ییٚمہِ ساتہٕ یہِ پران چھُ کہِ ییٚمِس تہِ مستوٗراتہِ خاندار گُزریو، أمۍ سٕنٛز عدت چھےٚ 4 رٮ۪تھ تہٕ 10 دۄہ۔ یہِ وۄنۍ، یہِ چھُ عموٗمس پٮ۪ٹھ دلالت کران، اتھ منٛز چھِ تیٚلہِ پرٛٮ۪تھ کانٛہہ مستوٗرات یِوان۔ امہِ پتہٕ یی زن أمِس طالبِ علمس نِش پگاہ کانٛہہ مستوٗرات، ونٮ۪س، مےٚ حظ گُزریو خاندار، مےٚ کۭژ حظ عدت؟ مےٚ کۭژاہ عدت؟ وَنٮ۪س، بہٕ حظ چھَس حاملہ تہِ، بہٕ چھَس پریگننٹ تہِ، مےٚ کۭژاہ عدت؟ یہِ کیٛاہ وَنہِ تٔمِس؟ وَنٮ۪س، اللہ تعالیٰ چھُ یِتھ پٲٹھۍ فرمان، چٲنۍ عدت چھِ 4 رٮ۪تھ تہٕ 10 دۄہ۔ أمِس آسہِ نہٕ پَتہٕے۔ کہِ یُس یہِ عام چھُ اتٮ۪ن، اتھ ما چھُ خاص کران اللہ تعالیٰ بیٚیِس جایہِ، بیٚیِس آیتہِ منٛز؟ أمِس وَنہِ سُہ اُستاد، أمِس وَنہِ سُہ معلم، وَنٮ۪س اللہ تعالیٰ چھُ یہِ قرآن کریٖمس اندر بیان فرماوان، "وَأُولَاتُ الْأَحْمَالِ أَجَلُهُنَّ أَن يَضَعْنَ حَمْلَهُنَّ"۔ یِم اوٗلات الاحمال آسن، یعنی یِم حاملہ مستورات آسن، یِہنٛز عدت چھے کوٗتاہ؟ یِہنٛز عدت چھے وضع حمل۔ یعنی یِہنٛز عدت چھے ییٖتِس کالس یِم أمِس بچس ڈیلیوری دِن۔ وۄنۍ اگر یِہے مستورات آسہِ، یہِ آسہِ حاملہ، أمِس گُزرِ خاندار۔ اگرے أمِس خاندار گُزریو، خاندار سٕنٛدِ گُزرنہٕ پتہٕ صرف ہفتہٕ گٔژھِتھ چھِ یہِ أمِس بچس جنم دِوان، أمۍ سٕنٛز عدت مۄکلے، أمِس چھِ سُہ عدت، أمِس چھِنہٕ 4 رٮ۪تھ 10 دۄہ، أمۍ سٕنٛز عدت مۄکلے ختم، یہِ ہیٚکہِ اَمہِ پتہٕ نوٚو نکاح کٔرِتھ۔ اس لیے یِم چیٖز کُس کرِ بیان؟ یِتھے پٲٹھۍ اُستاد ہیٚچھناوِ أمِس، اُستاد وَنہِ أمِس کہِ اگرے کانٛہہ آیت مطلق چھےٚ، یَتھ منٛز نہٕ حد بندی چھےٚ آمٕژ کرنہٕ کِہیٖنۍ، یا کانٛہہ حدیث چھُ مطلق، یَتھ نہٕ حد بندی چھےٚ آمٕژ کرنہٕ کِہیٖنۍ، اَتھ ہا چھُ بیٚیِس جایہِ بیٛاکھ آیت یا حدیث یُس اَتھ حد بندی کران چھُ، مطلقس چھُ مقید کران۔ أمِس ہیٚچھناوِ یہِ اُستاد۔ مثال کے طور پر، یُس اللہ تعالیٰ قرآن کریٖمس منٛز یہِ وراثتٕچ وۄنۍ آیت بیان کران چھُ، اللہ تعالیٰ چھُ ٲخرس پٮ۪ٹھ اتھ بیان فرماوان، یِمن آیتن ٲخرس پٮ۪ٹھ اللہ تعالیٰ فرماوان، "من بعد وصية يوصي بها أو دين"۔ یۄس یہِ وراثت تقسیٖم گژھِ، یہِ ہسا گژھِ کر تقسیٖم؟ "من بعد وصية"، وصیت پتہٕ۔ "يوصي بها"، یۄس أمۍ شخصن، یُس یہِ مرن وول چھُ، أمۍ آسہِ وصیت کٔرمٕژ زندگی اندر، "أو دين"، یا قرضہٕ پتہٕ۔ أمِس شخصس آسہِ قرضہٕ، أمِس شخصس آسہِ قرضہٕ۔ اس لیے ییٚمہِ ساتہٕ کانٛہہ شخص گُزران چھُ، یہِ کینٛژھا یہِ پانس کُن پراپرٹی تراوان چھُ، پانس پتھ کُن یہِ پراپرٹی تراوِ، امہِ منٛز یی گۄڈٕنیتھٕے مال تُلنہٕ أمۍ سٕنٛدِ تجہیز و تکفین خٲطرٕ۔ یہِ کینٛژھا أمِس غسلس دِ، یہِ کفنس لگہِ، یہِ قبرِ خٲطرٕ لگہِ أمِس، سُہ یی أمۍ سٕنٛدِ امہِ پراپرٹی منٛز تُلنہٕ۔ آوا تُلنہٕ؟ امہِ پتہٕ یی وٕچھنہٕ کہِ أمِس ما چھُ کانٛہہ قرضہٕ کٲنٛسہِ ہُنٛد، سُہ قرضہٕ یی امہِ منٛز ادا۔ ییٚمہِ ساتہٕ قرضہٕ تہِ آو ادا کرنہٕ، امہِ پتہٕ یی یہِ أمۍ سٕنٛز وصیت کیٛاہ کرنہٕ؟ نٲفذ۔ أمۍ آسہِ وصیت کٔرمٕژ، یۄس یہِ میٲنۍ پراپرٹی چھےٚ، امہِ منٛز ہسا دیٖزیو یوٗتاہ فلٲنۍ شخصس، فلٲنۍ چیرٹی دیٖزیو۔ أمۍ آسہِ یہِ وصیت کٔرمٕژ۔ اللہ تعالیٰ چھُ فرماوان، یۄس یہِ وراثت تقسیٖم گژھِ امہِ پتہٕ وٲرثن منٛز، سۄ کمہِ پتہٕ گژھِ؟ أمۍ سٕنٛز یہِ وصیت تہِ نٲفذ کرنہٕ پتہٕ۔ وۄنۍ زن کرِ کانٛہہ شخص وصیت، یہِ وَنہِ کہِ میٲنۍ سٲرٕے پراپرٹی ہسا دیٖزیو میانہِ پتہٕ فلٲنۍ ادارس، فلٲنۍ چیرٹی۔ یہِ کرِ یہِ وصیت۔ یۄس یہِ آیت چھِ، یہِ چھِنہ، یہِ چھِ مطلق، اتھ منٛز چھنہٕ حد بندی آمٕژ کرنہٕ۔ امہِ مُطٲبق چھِ أمۍ سٕنٛز یہِ وصیت نٲفذ۔ مگر ییٚمہِ ساتہٕ تہِ طالبِ علم پرِ، مُمکِن چھُ یہِ دی فتوا، آ بالکل کٔرِو سا أمۍ سٕنٛز وصیت نٲفذ، دِیِو سا سورُے أمۍ سٕنٛز پراپرٹی فلٲنۍ چیرٹی، فلٲنۍ ادارس اندر۔ مگر أمِس کرِ اُستاد بیان، یُس أمِس معلم آسہِ، اُستاد آسہِ، اُستاد أمِس وَنٮ۪س، نا، یہِ چھُ ییٚتٮ۪ن مطلق، مگر اتھ ہا چھِ مقید کران رسول اللہ صلی اللہ علیہ وسلم حدیث۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "الثلث والثلث كثير"۔ اگر یہِ وصیت چھِ نٲفذ کرٕنۍ، ترٛیٚیِم حصہٕ، ترٛیٚیِم حصہٕ تہِ چھُ واریاہ۔ ترٛیٚیِم حصہٕ علاوٕ نہٕ، وۄنۍ یُس شخص وَنہِ کہِ سٲرٕے پراپرٹی دیٖزیو میٲنۍ فلٲنِس، فلٲنۍ ادارس وغیرہ، ٹھیٖک چھا، فلٲنۍ مسکیٖنس، فلٲنۍ محتاجس، تٔمِس وَنو، نہ، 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 یہِ وصیت گژھِ نہٕ اَتٮ۪ن نٲفذ، زیادٕ کھۄتہٕ زیادٕ ترٛیٚیِم حصہٕ تٔمِس، باقٕے گژھِ وٲرثن منٛز تقسیٖم۔ زیادٕ کھۄتہٕ زیادٕ تٔمِس ترٛیٚیِم حصہٕ۔ اس لیے یہِ ہسا آیہِ مقید کرنہٕ۔ یِتھے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ہسا چھُ مزید تہِ بیان فرمومُت، "لا وصية لوارث"۔ اگرے کٲنٛسہِ شخصن آسہِ وصیت کٔرمٕژ، میانہِ پتہٕ ہسا دیٖزیو میٲنِس فلٲنۍ نیٚچوِس یہِ نٮ۪صٕف، باقٕے نٮ۪صٕف بٲگرٲیزیو باقین أمۍ سٕنٛدٮ۪ن باین بیٚنٮ۪ن منٛز۔ نٮ۪صٕف دیٖزیو أمِس میٲنِس نیٚچوِس، أکِس نیٚچوِس، یہِ ہسا چھُ مےٚ زیادٕ ٹوٹھ۔ کانٛہہ وَنہِ، یہِ چھُ مےٚ زیادٕ ٹوٹھ، نٮ۪صٕف دیٖزیو میٲنۍ پراپرٹی أمِس، باقٕے نٮ۪صٕف ہُریو، تہِ گوٚو باقٕے بٲے بارنٮ۪ن۔ أمِس وَنو، نہ، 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 نہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرمومُت کیٛاہ؟ حالانکہ أمۍ چھَنہٕ کٔرنٕے یہِ وصیت، مگر یہِ وصیت چلہِ نہٕ، تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، "لا وصية لوارث"۔ وٲرثہٕ سٕنٛدِ خٲطرٕ چھَنہٕ کٕہٕنۍ وصیت۔ یُس آلریڈی وارث آسہِ، ییٚمِس رۄبن دیُتمُت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ ہیٚکہِ نہٕ یہِ وصیت کٔرِتھ۔ أمِس چھُ اللہ تعالیٰ ہن دیُتمُت، أمۍ سٕنٛدِ خٲطرٕ چھَنہٕ وصیت کینٛہہ۔ وصیت چھِ تٔمۍ سٕنٛدِ خٲطرٕ، یُس نہٕ أمِس وارث آسہِ کِہیٖنۍ تہِ۔ چوٗنٛکہِ أمِس مُسلمانَس چھُ، أمِس طالبِ علمَس چھُ ضروٗری یِمَن اُستادَن سۭتۍ رٲبطہٕ تھاوُن، اُستادَس نِش یہِ علم ہیٚچھُن، یُس أمِس یہِ ہیٚچھنایہِ، مطلق، مقید وغیرہ سورُے کَرٮ۪س واضح۔ چھا ٹھیٖک؟ نَتہٕ ہیٚکہِ یہِ گُمراہ گٔژھِتھ۔ ہیٚکہِ نا گُمراہ گٔژھِتھ؟ یہِ ہیٚکہِ پانہٕ تہِ گُمراہ گٔژھِتھ، یہِ ہیٚکہِ باقیَن تہِ گُمراہ کٔرِتھ، اگر یہِ اُستاد سٕنٛدِ وَرٲے پانَے مُطالعہ بیٚہہِ کَرنہِ۔ أمِس آسن نہٕ یِم چیٖز پتہ، أمِس آسن نہٕ یِم چیٖز پتہٕے، یہِ کیٛاہ گوٚو؟ یہِ کرِ پانے۔ اوے چھُ امام ابن القیم الجوزیہ رحمہ اللہ تعالیٰ پننِس نونیس اندر بیان فرماوان۔ تِمو چھُ نونیہ لیٚچھمٕژ، یتھ اندر 5000 کھۄتہٕ زیادٕ شعر چھِ۔ نونیہ، یعنی ہر کانٛہہ شعر یُس چھُ، سُہ چھُ نوٗنس پٮ۪ٹھ ختم گژھان۔ چھُ عالمِ دیٖن کیٛاہ ٲسۍ؟ ہر کانٛہہ شعر چھُ نوٗنس پٮ۪ٹھ ختم گژھان۔ تتھ منٛز آیہِ نہٕ اورٕکۍ یورٕکۍ چیٖز بیان کرنہٕ، تتھ منٛز چھُ آمُت دیٖنِ اسلام بیان کرنہٕ، تتھ منٛز چھُ آمُت عقیٖدٕ بیان کرنہٕ، تتھ منٛز چھُ آمُت نماز بیان کرنہٕ، تتھ منٛز چھُ آمُت روزٕ بیان کرنہٕ، جنتس متعلق بیان کرنہٕ، جہنمس متعلق بیان کرنہٕ، علمس متعلق بیان کرنہٕ، مختلف یِم چیٖز چھِ آمٕتۍ تتھ منٛز بیان کرنہٕ، مگر ہر کانٛہہ شعر نوٗنس پٮ۪ٹھ ختم گژھان۔ اوے چھِ اتھ ونان نونیہ ابن القیم۔ تتھ اندر بیان فرماوان، فرماوان، "الجهل داء قاتل"۔ یُس جہالت چھِ، یہِ چھِ اکھ بٮ۪مٲرۍ۔ جہالت چھو، لا علمی چھو بٮ۪مٲرۍ، مگر کِژھ بٮ۪مٲرۍ؟ قاتل، یہِ چھِ تِژھ بٮ۪مٲرۍ، یہِ چھَنہٕ ٹھیٖک گژھن واجٮ۪ن، یہِ چھےٚ قتل کرن واجٮ۪ن۔ یا ژھٕنہِ أمِس بٮ۪مارس قتل کٔرِتھ، أمِس جٲہِلس، أمِس لا علمس ژھٕنہِ قتل کٔرِتھ، ختم ژھٕنٮ۪س کٔرِتھ۔ چوٗنٛکہِ جہالتہٕ سۭتۍ کَرِ، دِیہِ یہِ تیُتھ فتوا، جہالتہٕ سۭتۍ کَرِ یہِ تِژھ عمل، نعوذ باللہ، ییٚمہِ سۭتۍ یہِ ختم گژھِ۔ الجهل داء قاتل، مگر وشفاؤه، امہِ جہالتُک شفا کیٛاہ چھُ؟ امہِ لا علمی ہُنٛد شفا کیٛاہ چھُ؟ امران، زٕ چیٖز، فی الترکیب متفقان، یِم ترکیبس اندر متفق چھِ۔ کیٛاہ؟ نص من القرآن ومن سنة۔ قرآن کریٖمٕچ نص بیٚیہِ سنت۔ امہِ جہلٕچ یُس شفا چھُ امیُک، سُہ کیٛاہ چھُ؟ سُہ چھُ قرآن تہٕ سنت۔ مگر سۭتۍ فرماوان شیخ، سۭتۍ فرماوان امام ابن القیم الجوزیہ رحمہ اللہ، "وطبیب ذاک العالم الربانی"۔ مگر امیُک طبیب یُس چھُ، ڈاکٹر یُس چھُ، سُہ چھُ عالم ربانی۔ اس لیے یۄس یہِ جہالت دوٗر کرٕنۍ چھو قرآن سنت پٮ۪ٹھ، مگر کٔمِس نِش ہیٚچھِو؟ عالم ربانیس نِش۔ امیُک ڈاکٹر چھُ عالم ربانی۔ سُہ ونیو تۄہہِ مطلق کیٛاہ چھُ تہٕ مقید کیٛاہ چھُ۔ سُہ ونیو تۄہہِ عام کیٛاہ چھُ تہٕ خاص کیٛاہ چھُ۔ سُہ ونیو تۄہہِ مجمل کیٛاہ چھُ تہٕ مبین کیٛاہ چھُ۔ سُہ ونیو تۄہہِ مبہم کیٛاہ چھُ تہٕ موضح کیٛاہ چھُ۔ سُہ ونیو تۄہہِ یِم تمام چیٖز۔ سُہ ونیو تۄہہِ مشکل کیٛاہ چھُ۔ سُہ کریو تۄہہِ وضاحت، سُہ کریو تۄہہِ تفسیٖر۔ وطبیب ذاک العالم الربانی۔ اگرے اکھ انسان چھُ، مثال کے طور پر، یتھ دُنیٲوی چیٖزس اندر وٕچھو أسۍ، کانٛہہ شخص چھُ، أمِس چھےٚ پَے کہِ فلٲنۍ بٮ۪مارِ چھُ شفا کُس فلٲنۍ دوا۔ أمِس چھےٚ یہِ پتہ، مگر ڈاکٹرس نِش چھُنہٕ گژھان کِہیٖنۍ۔ أمِس ما چھےٚ پَے یہِ دوا چھُ اتھ شفا، مگر کِتھ پٲٹھۍ چھُ کھیوٚن؟ مگر کِتھ پٲٹھۍ چھُ کھیوٚن؟ یہِ تُلہِ تہٕ یہِ کھیٚیہِ اَکی ساتہٕ، مثال کے طور پر، 500 mg، یا یہِ کھیٚیہِ اَکی ساتہٕ 10,000 mg۔ أمِس آسہِ تَتھ 100 mg کھیوٚن یا 200 mg آسٮ۪س کھیوٚن۔ یہِ کھیٚیہِ اَکی ساتہٕ ساسہٕ بوٚدُے mg کھیٚیہِ، أمِس گژھِ فرق کِنہٕ گژھِ ختمٕے؟ چھُنہ؟ یہِ ہیٚکہِ ہلاکٕے گٔژھِتھ۔ اس لیے أمِس کَرِ ڈاکٹر بیان، یُس یہِ دوا چھُ، یہِ چھُ شفا، مگر اَمیُک طریٖقہ چھُ یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کھیوٚن۔ یہِ چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کھیوٚن۔ یِتھے پٲٹھۍ یُس یہِ قرآن تہٕ سُنت چھُ، اَمیُک طبیٖب یُس کُس چھُ، سُہ ہسا چھُ عالمِ ربانی۔ اس لیے اُستادَس نِش چھُ ضروٗر گژھُن۔ اُستاد سٕنٛدِ ورٲے چھُنہٕ کرُن کِہیٖنۍ تہِ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ طالبِ علم اُستاد سٕنٛدِ ورٲے پران چھُ، اُستاد سٕنٛدِ ورٲے ہیٚچھان چھُ، یہِ چھُ زبردست خطرس اندر تراوان پنُن پان تہِ تہٕ پنُن معاشرٕ تہِ۔ اتھ اندر چھُ زبردست خطرٕ، اتھ اندر چھُ زبردست خطرٕ، تِکیازِ یہِ ہیٚکہِ غلط سمجھِتھ۔ ییٚمہِ ساتہٕ أمۍ غلط سمجھ، اگر یہِ صرف کِتابن تام محدوٗد روٗد، اگر یہِ صرف کِتابن تام محدوٗد روٗد، أمۍ کوٚر نہٕ کٕہٕنۍ تہِ، أمۍ کوٚر نہٕ کانٛہہ عالمِ دیٖن کنسلٹ، أمِس چھُنہٕ اُستادٕے کانٛہہ یُس أمۍ سٕنٛدِ غلطی کیٛاہ چھُ، غلطی کڑان، أمِس چھُنہٕ تہِ کٕہٕنۍ، یہِ روزِ نا تٔتھۍ غلطی پٮ۪ٹھ، یہِ پھٔہلایہِ سۄے غلطی تہِ۔ یِتھ پٲٹھۍ أسۍ وٕنکیٚن کِس دورس اندر یہِ بوٚڑ فتنہٕ لبان چھِ۔ واریاہ چھِ تِم تہِ وٕنکیٚن کِس دورس منٛز درٛامٕتۍ، یِمن نہٕ کٕہٕنۍ اُستاد چھُ، یِم صرف پانے پران چھِ۔ کٕمو پٮ۪ٹھ؟ کِتابو پٮ۪ٹھ، امہِ پتہٕ پانے استنباط کران، پننِس پانس مجتہد سمجھان۔ نعوذ باللہ۔ امہِ پتہٕ کوٚر تِمو پنُن پان تہِ گمراہ، امہِ پتہٕ کوٚرُکھ معاشرٕ تہِ گمراہ۔ یِتھ پٲٹھۍ زن مثال کے طور پر، تُہۍ وٕچھِو فتنہٕ کٔمۍ سُنٛد؟ انجینئر علی مرزا سُنٛد۔ اکھ بوٚڑ بارٕ فتنہٕ وٕنکیٚنس۔ اگر تُہۍ تٔمۍ سُنٛد وٕچھِو، سُہ کیٛاہ چھُ کران؟ سُہ چھُنہٕ پانے پران۔ تٔمِس کُس اُستاد؟ تٔمِس کُس اُستاد؟ امہِ پتہٕ وٕچھِو تٔمِس کۭتیاہ چھِ علماء کرام چھِ تٔمِس رد کران۔ چھِس نا؟ کیازِ؟ تٔمِس گٔے غلطی۔ ییٚمِس نہٕ اُستاد آسہِ، تٔمِس ہا گژھِ اگرے سُہ سونٛچہِ، یتھ حدیث منٛز چھُ یِتھ پٲٹھۍ، أمِس ونہِ، ہے، یہِ حدیث چھُ، نعوذ باللہ، یُس ژٕ صحابہ کرامن متعلق یہِ بیان چھُ کران، تِمن طعنہٕ زنی کران چھُ، تِمن سب و شتم، نعوذ باللہ، کران چھُ، نہ، یہِ نہ چھُنہٕ، یہِ چھُ تاریخس منٛز آمُت، یہِ نہ چھُنہٕ صحیح وغیرہ کینٛہہ، یہِ چھُ موضوع وغیرہ۔ أمِس ونہِ ہا استاد، أمِس کرِ ہے استاد بیان، یہِ چھِ تاریخس منٛز یِم کینٛہہ چیٖز آمٕتۍ، یِم ما چھِنہٕ صحیح۔ ژٕ وٕچھ قرآن، قرآنس منٛز کیٛاہ چھُ ونان اللہ تعالیٰ صحابہ کرامن متعلق۔ ژٕ وٕچھ صحیح حدیث، تِمن منٛز کیٛاہ چھُ ونان اللہ، رسول اللہ صلی اللہ علیہ وسلم صحابہ کرامن متعلق۔ اس لیے گوٚو گمراہ تہٕ باقین تہِ چھُ کران گمراہ۔ اللہ تعالیٰ رٔچھِن۔ امچہِ دِمہٕ بہٕ کینٛہہ مثال، امچہِ دِمہٕ بہٕ کینٛہہ مثالہٕ، چوٗنٛکہِ انشاء اللہ تعالیٰ یِمو مثالو سۭتۍ چھُ ممکن کہِ تۄہہِ تہِ ما اگر نِندٕر آسہِ کھٔژمٕژ، نِندٕر ژَلیو۔ ٹھیٖک چھا؟ انشاء اللہ تعالیٰ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ اکھ انسان، اکھ طالبِ علم استاد سٕنٛدِ ورٲے پران چھُ کِتاب، یہِ ہیٚکہِ غلط پٔرِتھ گۄڈٕنیتھٕے۔ یہِ ہیٚکہِ گۄڈٕنیتھٕے غلط پٔرِتھ تہِ۔ ییٚمہِ ساتہٕ أمۍ غلط پوٚر، یہِ سمجھِ نہٕ تیٚلہِ غلطٕے۔ یُس غلط پرِ، سُہ سمجھِ ضروٗر غلط۔ سُہ سمجھِ ضروٗر غلط۔ امچہِ مثالہٕ چھےٚ بٔرِتھ یہِ کینٛژھا کِتابن منٛز چھُ آمُت لیکھنہٕ۔ یہِ کینٛژھا کِتابن منٛز لیکھنہٕ چھُ آمُت، امچہِ مثال چھےٚ بٔرِتھ۔ کینٛہہ مثال کرٕ بہٕ ییٚتٮ۪ن بیان۔ مثال کے طور پر، اکھ طالبِ علم چھُ، یہِ چھُ پران فقہ کِس مسلس منٛز، فقہ چہِ کِتابہِ منٛز چھُ یہِ پران کہِ ويحرم بيع، بیٚیہِ ہسا چھُ حرام خرید و فروخت کرُن، کٕنُن۔ کیٛاہ؟ امہِ پتہٕ چھُ یہِ پران بارا، وٕچھِو، امہِ پتہٕ چھُ یہِ، تھٲیِو، لیکھِو تُہۍ پننہِ جایہِ، لیکھِو کِتابہِ پٮ۪ٹھ، کاپی پٮ۪ٹھ لیکھِو۔ با، را، میٖم، با۔ میٖم تہٕ با چھُ اِکوَٹَے۔ میٖم، با، لام، واو تہٕ لام۔ میٖم، با، لام، واو تہٕ لام، یہِ چھُ اِکوَٹَے۔ گۄڈٕ چھُ با تہٕ را، اَمہِ پَتہٕ چھُ میٖم، با، لام، واو تہٕ لام۔ اَمہِ پَتہٕ چھُ بیٚیہِ با، با تہٕ را۔ با، با، را۔ اَمہِ پَتہٕ چھُ میٖم، با، لام، واو تہٕ لام۔ لیوٚکھوٕ حظ؟ ہاں، لیوٚکھوا؟ ہاں؟ ییٚتٮ۪ن اگر بورڈ آسہِ ہا تہٕ گژھِ ہا واریاہ ایٖزی۔ تہٕ مگر بہٕ وَنہٕ تۄہہِ یِتھَے پٲٹھۍ۔ با، با، را۔ با، را، میٖم، با، لام، واو تہٕ لام۔ لیوٚکھوا؟ اَمہِ پَتہٕ چھُ بیٚیہِ با، با تہٕ را۔ با، با تہٕ را۔ میٖم، با، لام، واو تہٕ لام۔ لیوٚکھوٕ؟ یہِ طالبِ علم چھُ پران فقہ چہِ کِتابہِ منٛز۔ یہِ چھُ وَنان، وَيَحْرُمُ، وٕچھِو، یہِ چھُ اَتھ پران۔ یہِ چھُ پران اَتھ، وَيَحْرُمُ بَيْعُ بَرَمْبَلُولٍ۔ کیٛاہ چھُ پران؟ وَيَحْرُمُ بَيْعُ بَرَمْبَلُولٍ بِبَرَمْبَلُولٍ۔ تی لیوٚکھ نا؟ لیوٚکھوٕ حظ تی؟ وَيَحْرُمُ بَيْعُ بَرَمْبَلُولٍ بِبَرَمْبَلُولٍ۔ ییٚمہِ ساتہٕ أمۍ پوٚر نا فقہ چہِ کِتابہِ منٛز، یہِ چھُ وَنان، یہِ ہسا چھُ حرام۔ برمبلون چھُ برمبلونس حرام، یہِ کٕنُن چھُ حرام۔ یہِ کیٛاہ؟ ییٚمہِ ساتہٕ أمۍ غلط پوٚر، أمۍ پوٚر یہِ غلط۔ کیٛاہ پوٚرُن؟ ییٚمہِ ساتہٕ أمۍ یہِ غلط پوٚر نا، أمۍ سمجھ تہِ غلط۔ یہِ چھُ وَنان، یہِ کُس لفظ چھُ؟ مےٚ چھُنہٕ تران فِکرِ، یہِ لفظ چھُ، یہِ چھُ کیٛاہ؟ اَمہِ پتہٕ چھُ یہِ اَمہِ کٮ۪ن شرحن منٛز گژھان۔ ییٚمہِ ساتہٕ یہِ شرحن منٛز گژھان چھُ، اَتہِ چھُنہٕ یہِ لبان اَمیُک معنی، اَتہِ چھُنہٕ شرحن منٛز اَمیُک معنی آمُت بیان کرنہٕ۔ یہِ برمبلون چھُ کیٛاہ؟ یہِ چھُنہٕ آمُت بیان کرنہٕ۔ یہِ چھُ شرح تہِ وٕچھان، اَمہِ پتہٕ چھُ یہِ ڈکشنری وٕچھان، یہِ چھُنہٕ لبان۔ ییٚمہِ ساتہٕ نہٕ أمۍ یہِ لوٚبُے، یہِ چھُ وَنان، شاید یُس یہِ مؤلف چھُ، أمِس ہا چھےٚ گٔمٕژ غلطی۔ وٕچھِو، سبحان اللہ۔ یہِ چھُ کھالان وۄنۍ کٔمِس یہِ؟ یہِ چھُ معلمس کھالان، یہِ چھُ مؤلفس کھالان، ییٚمۍ یہِ کِتاب لیٚچھمٕژ چھِ۔ یہِ چھُ وَنان، تٔمِس چھےٚ گٔمٕژ غلطی، أمۍ کیٛاہ چھُ یہِ لیوٚکھمُت؟ مگر ییٚمہِ ساتہٕ یہِ اُستادس نِش گژھِ، یہِ گوٚو وۄنۍ اُستادس نِش۔ اُستادس چھُ وَنان کہِ، ہے، یِتھ پٲٹھۍ ہے چھُ، مےٚ نے چھُنہٕ یہِ کُنی جایہِ نیران، یہِ کیٛاہ؟ یہِ چھےٚ مؤلفس غلطی گٔمٕژ۔ اُستاد چھُ أمِس واضح کران، وَنان چھُس، ما أخذ أحد العلم من الكتاب دون معلم۔ کٲنٛسہِ ہسا چھُنہٕ آز تامَتھ اُستاد سٕنٛدِ ورٲے کِتابہِ پٮ۪ٹھٕے یوت علم حٲصِل کوٚرمُت کِہیٖنۍ تہِ۔ یُس تہِ یہِ کران چھُ، إلا ضل، سُہ چھُ گژھان گُمراہ۔ یُس تہِ یہِ کرِ، سُہ کیٛاہ گژھِ؟ گُمراہ۔ اُستاد سٕنٛدِ ورٲے صرف کِتابٕے یۄس کنسلٹ کرِ۔ تہٕ اگرے سُہ چیٖز آسہِ ہا، تیٚلہِ ما کرِ ہا اللہ تعالیٰ، ما سوزِ ہا کِتابہِ سۭتۍ تیٚلہِ رسوٗلس تہِ؟ اللہ تعالیٰ سوزِ ہا کِتابٕے یٲژ، قرآنٕے یوت، مگر اللہ تعالیٰ ہن سوٗز تَتھ سۭتۍ رسوٗل تہِ یہِ واضح کرنہٕ خٲطرٕ، یہِ شرح کرنہٕ خٲطرٕ۔ اس لیے اگرے تہِ آسہِ ہا، تیٚلہِ یُس یہِ عالم چھُ، أمِس علم چھُپاونس پٮ۪ٹھ ما ونہِ ہا رسول اللہ صلی اللہ علیہ وسلم کہِ یُس علم چھُپاوِ، أمِس ہا لاگہِ اللہ تعالیٰ قیامتُک دۄہ نارو لاکم ٲسس، یُس یہِ علم چھُپاوِ۔ ییٚمہِ ساتہٕ أمِس یہِ گۄڈٕ نصیحت کران چھُ وۄنۍ یہِ اُستاد، تہٕ اَمہِ پتہٕ چھُ أمِس یہِ ونان، ونان چھِس، یُس ژٕ یہِ پران اوسُکھ نا، کیٛاہ اوسُکھ پران؟ ژٕ اوسُکھ پران کہِ وَيَحْرُمُ بَيْعُ بَرَنْبَلُولٍ بِبَرَنْبَلُولٍ۔ مگر یہِ نہ چھُنہٕ یِتھ پٲٹھۍ، ژےٚ چھُتھ غلط پوٚرمُت۔ اَتھ کَتہِ نیرِ ژےٚ شرح؟ یہِ کَتہِ نیرِ ژےٚ ڈکشنری منٛز؟ یہِ چھُ کِتھ پٲٹھۍ؟ یہِ چھُ یِتھ پٲٹھۍ کہِ وَيَحْرُمُ بَيْعُ بُرٍّ، برنبلول نہٕ کینٛہہ، بَيْعُ بُرٍّ مَبْلُولٍ بِبُرٍّ مَبْلُولٍ۔ سمجھ آو؟ یہِ چھُ یِتھ پٲٹھۍ کہِ یُس بُر چھُ، یُس یہِ بُر چھُ، یعنی یہِ چھُ، یُس کٕنٕک چھِ وغیرہ، ٹھیٖک چھا؟ اگر یہِ کٕنٕک آسہِ کیٛاہ مبلوٗل، یہِ آسہِ تر، ٹھیٖک چھا؟ اوٚدُر آسہِ، تر آسہِ، تر بُر چھُ تر بُر سۭتۍ کٕنُن حرام۔ یہِ چھُ فقہی اکھ مسلہٕ۔ یُس یہِ تر بُر چھُ، یعنی یہِ کٕنٕک یُس چھُ، یہِ ہسا چھُ، یُس بیٛاکھ اوٚدُر کٕنٕک آسہِ تَمہِ سۭتۍ، یعنی ہُمہِ بدلہٕ ہٮ۪مو یہِ، یہِ ہسا چھُ، یہِ چھُ یِتھ پٲٹھۍ۔ أمِس کیٛاہ گوٚو بِچارس؟ أمِس ما توٚر یہِ فِکرِ کِہیٖنۍ؟ أمِس توٚر نہٕ فِکرِ، تِکیٛازِ أمۍ پَریو یہِ پانَے۔ یِتھَے پٲٹھۍ چھِ ہُمَن تہِ غلطی گژھان، یِم نہٕ اُستادَن سۭتۍ کنسلٹ کران۔ ییٚلہِ تِمو غلط پوٚر، اَمہِ پَتہٕ چھِ تِم غلط سمجھان تہِ۔ نمبر 2، اَوَے چھُ یِوان وَننہٕ کہِ فَكَمْ مِنْ عَائِبٍ قَوْلًا صَحِيحًا۔ کۭتیٛاہ چھِ تِم یِم صحیح قولس عیب جویی کران چھِ، نُکتہ چینی کران چھِ۔ صحیح قولس چھِ کران کیٛاہ؟ یِتھ پٲٹھۍ زن أمۍ وَنیو نا، أمۍ لاگیو مؤلفسٕے خطا، ہے، أمِس چھےٚ گٔمٕژ غلطی، أمۍ کیٛاہ یہِ لیوٗکھمُت؟ وَكَمْ مِنْ عَائِبٍ قَوْلًا صَحِيحًا وَآفَتُهُ مِنَ الْفَهْمِ السَّقِيمِ۔ مگر أمۍ سٕنٛز آفت کیٛاہ چھِ آسان؟ یُس أمۍ سُنٛد سقیٖم فہم چھُ آسان۔ یہِ کیٛاہ سا یہِ غلط سمجھان چھُ، یِہوٚے چھِ آفت۔ مگر یہِ چھُ اَمہِ آفتہٕ سۭتۍ کیٛاہ، یُس صحیح قول چھُ آسان، تَتھ تہِ کیٛاہ وَنان، یہِ ہسا چھُ غلط، صحیح قولٕے چھُ غلط، مگر أمۍ چھُ آسان پانہٕ غلط سمجھمُت۔ یِتھَے پٲٹھۍ اَکھ بیٛاکھ مِثال، یِتھَے پٲٹھۍ بیٛاکھ مِثال، بیٛاکھ اَکھ طالب علم چھُ یِوان، سُہ چھُ پَران کہِ حدیث چھُ، چوٗنٛکہِ یہِ حدیث چھُ موضوع، یہِ تھٲیزیو گۄڈٕنیتھٕے لیکھِتھ، ہاں، یہِ حدیث چھُ موضوع، اَتھ چھُ علماء کرام امام ناصر البانی رحمہ اللہ تعالیٰ موضوع وَنان۔ حدیث چھُ یِتھ پٲٹھۍ کہِ یُس موضوع حدیث چھُ، یہِ چھُ پران، المؤمن كيس قطن۔ کیٛاہ چھُ پران؟ چوٗنٛکہِ یۄس یہِ کِتاب چھَنہٕ، یُس صرف کِتابٕے یوت پٮ۪ٹھ پرِ، کُنہِ ساتہٕ ہیٚکہِ کِتابہِ مِس پرنٹ تہِ ٲسِتھ، ہیٚکہِ نا؟ کُنہِ ساتہٕ ہیٚکہِ پھیوٗر ٲسِتھ، پھیوٗر آسہِ نہٕ، کُنہِ ساتہٕ ہیٚکہِ پھیوٗر اَلدٕ بدل تہِ گٔژھِتھ، ہیٚکہِ نا گٔژھِتھ؟ یہِ چھُ پران یِتھَے پٲٹھۍ، اَتھ پٮ۪ٹھ چھُ یہِ پران المؤمن كيس قطن۔ یعنی مؤمن یُس چھُ، اَمیُک معنی کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ أمۍ یہِ پوٚر نا یِتھ پٲٹھۍ، أمۍ پوٚر غلط۔ اَتھ اوس تحریف گٔمٕژ، اَتھ اوس تھوڑا تصحیف گٔمٕژ، اَتھ ٲسۍ نُقطن۔ أمۍ پوٚر مؤمن ہسا چھُ کاٹن یُس چھُ نا سٕتٕر، سٕترٕ ٹھیلہٕ۔ مؤمن ہسا چھُ سٕترٕ ٹھیلہٕ، یُس کٕننہٕ چھُ یِوان، یُس ہٮ۪نہٕ چھُ یِوان، یَتھ سۭتۍ گِنٛدنہٕ چھُ یِوان۔ یہِ کیٛاہ کرِ اَتھ وۄنۍ شرح تیٚلہِ؟ یہِ وَنہِ نا، یہِ کَرِ نا شرح تہِ غلطٕے۔ یہِ وَنہِ نا، تَمیُک مطلب گوٚو مومِن ہٮ۪کون تیٚلہِ کٕنِتھ تہِ، یہِ ہٮ۪کون ہٮ۪تھ مٔلۍ تہِ، أمِس ہٮ۪کو لَتَن تہِ گِنٛدِتھ تیٚلہِ۔ کَرٮ۪س نا یِتھَے پٲٹھۍ شرح، ییٚمہِ ساتہٕ أمۍ غلط پوٚر۔ مگر اگرچہِ یہِ حدیث ضعیف چھُ، مگر حدیث کِتھ پٲٹھۍ چھُ؟ حدیث چھُ یِتھ پٲٹھۍ کہِ المؤمن کیس فطن۔ کیٛاہ چھُ؟ کیس یُس چھُ، أمۍ پوٚر اَتھ کیس۔ فطن یُس چھُ، اَتھ پوٚرُن قطن۔ مومِن چھُ کیس فطن، یعنی مومِن ہسا چھُ عقل مند۔ یہِ ہسا چھُ زبردست عقل مند، یہِ ہسا چھُ چالاک۔ مومِن یُس چھُ، مومِنس چھُنہٕ دھوکہٕ لگان۔ حالانکہ صحیح حدیث یُس چھُ، صحیح حدیث منٛز چھُ یہِ کہِ لا یلدغ المؤمن من جحر واحد مرتين۔ أکِس مومِنس ہسا چھُنہٕ اَکی واجہِ پٮ۪ٹھ دۄیہِ لٹہِ ٹوپھ لگان کِہیٖنۍ۔ مومِنس لگہِ نہٕ اَکی واجہِ پٮ۪ٹھ دۄیہِ لٹہِ ٹوپھ، یہِ چھُ صحیح حدیث۔ مگر ییٚمہِ ساتہٕ أمۍ یہِ، اگرچہِ یہِ ضعیف حدیث چھُ، موضوع حدیث چھُ، أمۍ پوٚر یہِ غلط، أمۍ سمجھ تہِ۔ اس لیے یُس صرف کِتابنٕے یوت پٮ۪ٹھ روزِ، تَتھ آسہِ کُنہِ ساتہٕ غلطی، مِس پرنٹ تہِ آسٮ۪س وغیرہ، یہِ کَرِ نہٕ اُستادَن کُن رجوع کِہیٖنۍ، یہِ سمجھِ، اَمہِ پَتہٕ آسہِ تٔمۍ سُنٛد فتوا تہِ تیُتھُے، أمۍ سُنٛد فتوا تہِ آسہِ تیُتھُے۔ اللہ تعالیٰ رٔچھِن تِمو چیٖزو نِش۔ یِتھَے پٲٹھۍ چھُ مثال کے طور پر بیٛاکھ اَکھ مثال، اَمہِ سۭتۍ گژھِ تھوڑا تازٕ پَہَن تہِ۔ بیٛاکھ اَکھ مثال چھِ وَنان، أکۍ شخصن، أکۍ طالبن ہسا پوٚر، یُس فقہاہن ہُنٛد قول چھُ کِتابن اندر، فقہ چٮ۪ن کِتابن ریلیشنس، یۄس قبر چھےٚ نا قبر، کہِ قبر یۄس چھےٚ، یہِ کِژھ گژھِ آسٕنۍ، قبرِ کیٛاہ کرو؟ قبر یۄس چھےٚ، ییٚمہِ ساتہٕ اتھ منٛز میت آسہِ ترٛاوُن دفناونہٕ خٲطرٕ، یہِ کِژھ گژھِ آسٕنۍ، اتھ کیٛاہ کرو؟ أکۍ ہسا پٔر طالبہِ علمن اکھ کِتاب، أمۍ پٔر تتھ اندر کہِ ويستحب أن يسوي اللبن تحته۔ کیٛاہ پوٚرُن؟ أمۍ پوٚر یہِ کِتابہِ اندر، ويستحب أن يسوي اللبن تحته۔ کہِ مستحب ہسا چھُ کہِ یۄس یہِ قبر چھےٚ، ییٚمہِ ساتہٕ أمۍ پوٚر یہِ غلط۔ ییٚمہِ ساتہٕ أمۍ یہِ غلط پوٚر، أمۍ سمجھ تہِ نہٕ غلط۔ امیُک معنی گوٚو کہِ یۄس یہِ قبر چھےٚ، اتھ ہسا چھُ، یہِ ہسا چھِ برابر کرٕنۍ، اتھ چھُ بۄنہٕ کنہِ ترٛاوُن دۄد۔ کیٛاہ چھُ ترٛاوُن؟ دۄد۔ یہِ شخص چھُ، یہِ طالبہِ علم یِوان، اکھ کُس تامَتھ شخصا چھُ گُزران، وۄنۍ چھُ یہِ دفناوُن قبرِ منٛز، یہِ چھُ دۄدٕ لوٹا ہٮ۪تھ یِوان وغیرہ، یہِ چھُ قبرِ بۄنہٕ کنہِ دۄد ترٛاوان۔ أمِس چھِ وَنان، "ہے، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ یہِ کیٛاہ ترٛووُتھ ژےٚ دۄدا؟" وَنان، "مےٚ ہسا چھُ پوٚرمُت۔" "کَتہِ چھُتھ پوٚرمُت؟" "مےٚ چھُ کِتابہِ منٛز پوٚرمُت۔" وَنان، "یہِ ہسا چھُ کِتاب تہِ اَنان، وٕچھِو سا، چھا کِتابہِ منٛز کِنہٕ نہ؟" مگر کِتابہِ منٛز یہِ کینٛژھا چھُ، أمۍ چھُ یہِ غلط پوٚرمُت۔ کِتابہِ منٛز یُس چھُنہ، کِتابہِ منٛز چھُ ويستحب أن يسوى اللبن۔ لبن چھُنہٕ کینٛہہ، لبن چھُ۔ یعنی مستحب چھُ، یِم سیرِ چھَنہ، یِمو سۭتۍ یہِ بنٛد کرٕنۍ چھےٚ، تِم تھاوو برابر، تِم کرو برابر، سیرِ تھاوو ٹھیٖک پٲٹھۍ۔ یہِ ہسا چھُ مستحب۔ أمۍ پوٚر لبنس کیٛاہ پوٚر أمۍ؟ لبن۔ گوٚو نا غلط؟ گٔے پرابلم۔ اس لیے یُس یہِ پانے پران چھُ، أمۍ سُنٛد خطرٕ چھُ زبردست، زبردست چھُ أمۍ سُنٛد خطرٕ۔ یِتھے پٲٹھۍ چھُ اکھ عالمِ دیٖن بیان کران، چوٗنٛکہِ یِم مثال یِم چھِ، أمۍ چھِ أکِس کِتابہِ منٛز أنمٕژ، اَتھ کِتابہِ چھُ ناو المتفقہون۔ اکھ کِتاب چھِ، اَتھ چھُ ناو المتفقہون۔ یعنی فقہا یِم چھِنہ، یِم بٔڑۍ بٔڑۍ فقہا چھِ، کینٛہہ تِم طالبِ علم یِم پننِس پانس ونان چھِ فقہا، مگر چھِنہٕ آسان کِہیٖنۍ۔ یعنی یِم چھِ بٔلۍ فقہا، یِم ہسا چھِنہٕ متفقہون۔ أکۍ عالمِ دیٖنن چھِ یہِ کِتاب لیٚچھمٕژ، تہٕ محمد حسن ہیتھو سٕنٛز۔ أتھۍ اندر چھُ یِم مثال تہِ بیان۔ اکھ بیٛاکھ اکھ مثال تہِ دِوان، ونان کہِ اکھ طالبِ علم ہسا اوس مےٚ نِش، کہِ أمۍ ہسا، یہِ ہسا اوس پران، أمۍ ہسا ییٚمہِ ساتہٕ شیخس نِش پوٚر، یہِ چھُ پران اکھ کِتاب، اتھ کِتابہِ منٛز چھُ یہِ مؤلف سٕنٛز کلام پران۔ یہِ چھُ ونان کہِ مؤلف ہسا چھُ لیکھان، ويندب سد فرجه في الصف۔ یہِ چھُ ونان، ويندب سد فرجه في الصف۔ حالانکہِ وٕچھِو، یُس عبارت چھےٚ، سُہ چھُ یہِ کہِ ويندب سد فرجة في الصف۔ اگرے صفس منٛز کانٛہہ خٲلی جاے چھِ آسان، مندوب ہسا چھُ یہِ چیٖز کہِ سۄ خٲلی جاے کرو، سۄ کرو پوٗرٕ، سۄ کرو پوٗرٕ، ٹھیٖک چھا؟ سۄ کرو بنٛد۔ کھۄرس سۭتۍ رلاوو کھۄر، یا اگر برونٛہہ کنہِ صفس منٛز کانٛہہ درٛاو، یُس پتہٕ کنہِ آسہِ، سُہ کھسہِ برونٛہہ کُن، أمِس یہِ خٲلی جاے کرِ سُہ بنٛد۔ یہِ ہسا چھُ مندوب۔ مگر یِم چھِ پران یہِ غلط، یہِ چھُنہٕ یِتھ پٲٹھۍ پران۔ یہِ چھُ پران کہِ ويندب سد فرجه في الصف۔ مندوب ہسا چھُ، وٕچھِو امیُک معنی کیٛاہ چھُ وۄنۍ۔ امیُک معنی چھُ کہِ مندوب ہسا چھُ أکِس انسان سٕنٛدِ صفس منٛز، یُس صفس منٛز نماز پرن وول آسہِ، أمۍ سُنٛد شرمگاہ بنٛد تھاوُن۔ وٕچھِو کۭژاہ فرق گٔے، پرنہٕ سۭتۍ کۭژاہ فرق گٔے، شرمگاہ بنٛد تھاوُن۔ وۄنۍ ییٚمہِ ساتہٕ یہِ اُستادس برونٛہہ کنہِ پران چھُ، اُستاد چھُ أمِس ونان کہِ ما المراد بسد الفرج، امہِ نِش کیٛاہ مُراد؟ کینٛژھا ژےٚ یہِ پوٚرُتھ، امہِ نِش کیٛاہ چھُ مُراد؟ ونان چھُس، امہِ نِش ہسا چھُ مُراد کہِ شرمگاہ کرِ یہِ بنٛد۔ اُستاد چھُ أمِس وَنان، کِتھ پٲٹھۍ کَرِ بنٛد؟ ژٕ کیٛاہ یہِ وَنان؟ کِتھ پٲٹھۍ کَرِ بنٛد؟ یعنی یہِ چھُ ییٚمہِ ساتہٕ أمۍ غلط پوٚر نا، یہِ چھُ پَتہٕ اَتھ پنٛنِس غلطَس پوٗرٕ پٲٹھۍ کیٛاہ کَران؟ پوٗرٕ پٲٹھۍ سپورٹ کَران، مےٚ گژھِ اَمیُک، یہِ سَمجھِ نا غلط وۄنۍ۔ یہِ چھُ أمِس وَنان یورٕ جواب، وَنان چھُس، یہِ ہسا کَرِ صف پوٗرٕ پٲٹھۍ بنٛد، کانٛہہ کاغذ ورق اَنہِ، کانٛہہ کاٹن اَنہِ تہٕ تَمہِ سۭتۍ کَرِ بنٛد۔ وَنان چھُس، ہے کیٛازِ؟ کیٛازِ کَرِ بنٛد؟ یہِ چھُ أمِس اورٕ جواب دِوان، وَنان چھُس، تِکیٛازِ أمِس گژھِ تاکیٖد آسٕنۍ کہِ یہِ چھُ پوٗرٕ پٲٹھۍ باطہارت۔ أمِس گژھِ تاکیٖد اَتھ منٛز۔ ییٚمہِ ساتہٕ أمِس تاکیٖد گژھِ، أمِس گژھِ پوٗرٕ تاکیٖد کہِ أمِس ہسا گژھِ نہٕ کانٛہہ چیٖز خٲرج کِہیٖنۍ تہِ، اَوَے ہسا چھُ یہِ چیٖز۔ اچھا، کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ کیٛاہ چھُنہٕ یِتھ پٲٹھۍ کینٛہہ؟ اَمہِ نِش ہسا چھُ مُراد یِتھ پٲٹھۍ کہِ یۄس خٲلی جاے آسہِ صفس منٛز، سۄ کٔرِو پوٗرٕ۔ خٲلی جاے مہٕ تھٲیِو یَلہٕ، مہٕ تھٲیِو خٲلی جاے۔ سبحان اللہ۔ وۄنۍ کۭژاہ بٔڑ غلطی گٔے یہِ؟ بیٚیہِ چھُ پننِس غلطس سپورٹ کران۔ یہِ چھُ پننِس غلطس سپورٹ کران، یہِ چھُ المیہ۔ یِتھے پٲٹھۍ ہُم یِم پانے علم حٲصِل کران چھِ اُستادن ہٕنٛدِ ورٲے، ییٚمہِ ساتہٕ تِم غلط تہِ پران چھِ، ییٚمہِ ساتہٕ تِم غلط سمجھان چھِ، پتہٕ چھِ تِم پننِس غلطس تہِ کیٛاہ آسان؟ سپورٹ کران۔ پتہٕ چھِ تِم پننِس غلطس آسان دلیل دِوان، دلیل آسان ژھانڈان پننِس غلطس۔ اللہ تبارک و تعالیٰ رٔچھِن تَمہِ نِش۔ اس لیے اَمہِ پتہٕ چھِ وٕچھان أسۍ کہِ اَمہِ پتہٕ چھُ مُختٔلِف، ییٚمہِ ساتہٕ تٔمِس اُستادن پتہٕ یہِ واضح کوٚر نا، سُہ چھُ وَنان، استغفر اللہ، استغفر اللہ، بہٕ اوسُس یہِ سمجھان اَمہِ نِش۔ یہِ چھُ وَنان، اللہ، یا اللہ، معاف کٔرۍ زِ، مےٚ ہسا چھُم سمجھی غلط۔ تِکیٛازِ یِم چیٖز چھِ ہٮ۪کان گٔژھِتھ۔ اس لیے اُستاد چھُ ضروٗری۔ اُستاد سٕنٛدِ ورٲے اَندِ نہٕ کِہیٖنۍ تہِ۔ طالبہِ علمس چھُ اُستادس کُن یُن ضروٗر تہٕ ضروٗر۔ اَوَے چھِ وٕچھان کہِ اَمہِ پتہٕ ییٚمہِ ساتہٕ اُستاد سٕنٛدِ ورٲے یِوان چھُ، اَمہِ پتہٕ ہسا چھِ کیٛاہ گژھان؟ اَمہِ پتہٕ چھِ مُختٔلِف فتوا تہِ یِوان تیٚلہِ۔ تَمی حسابہٕ یِن نا فتوا تہِ۔ ییٚمہِ ساتہٕ نہٕ اُستادن کنسلٹ کوٚر کِہیٖنۍ، أمِس چھَنہٕ پَیی مُطلق، مُقید، عام، خاص، باقٕے تمام چیٖز، أمِس چھَنہٕ یِم چیٖز پَیی کِہیٖنۍ، یہِ چھُ تَمی حسابہٕ پتہٕ فتوا تہِ دِوان۔ تہٕ یہِ چھُ اَمہِ پتہٕ تِمن فتواہن پٮ۪ٹھ جُرأت تہِ کران۔ نعوذ باللہ۔ یہِ چھُ جُرأت تہِ کران، حالانکہ اللہ تعالیٰ چھُ بیان فرماوان، "ومن أظلم ممن افترى على الله"، تٔمِس شخص سٕنٛدِ کھۄتہٕ بوٚڑ ظٲلِم کُس چھُ یُس اللہ تعالیٰ ہس پٮ۪ٹھ اَپُز لاگان؟ أمِس کھۄتہٕ بوٚڑ ظٲلِم کُس چھُ؟ حالانکہ ییٚمہِ ساتہٕ أمۍ غلط سمجھُن چھُ، یہِ چھُ فتوا تہِ دِوان، یہِ چھُ جُرأت تہِ کران، نعوذ باللہ، غلط فتوا دِوان۔ مُختٔلِف چیٖز چھِ آمٕتۍ یِتھٮ۪ن طالبہِ علمن نِش، یِتھٮ۪ن طالبہِ علمن نِش چھِ مُختٔلِف چیٖز آمٕتۍ۔ مثال کے طور پر، مثال کے طور پر، فتوا چھِ طالبہِ علم دِوان کہِ حدیث منٛز ہسا چھُ سفرس منٛز قصر کرٕنۍ۔ ییٚمہِ ساتہٕ نہٕ أمِس پَیی چھِ، أمِس چھُ اوٚڑُے علم، أمِس چھُنہٕ اُستاد کنسلٹ کوٚرمُت کِہیٖنۍ، اَمہِ پتہٕ چھِ فتوا یِتھ پٲٹھۍ تہِ آمٕتۍ طالبہِ علمس نِش کہِ مغرب نٮ۪ماز تہِ کرِ قصر۔ یعنی زۭز پرِ کم؟ سارے پرِ زۭز، مغرب تہِ پرِ زۭز۔ کیازِ؟ اُستاد سٕنٛدِ ورٲے۔ ییٚلہِ نہٕ اُستادٕے اوسُس، اُستاد وَنٮ۪س، "نا، مغربس چھُ اَتٮ۪ن مُستثنا، مغربس چھِ ترٛےٚ برابر، یِم ما چھِ قصر کرٕنۍ، یِم ژور رکعت واجنہِ نٮ۪ماز چھِ، تِمن چھےٚ قصر کرٕنۍ، تِم چھےٚ زۭز پرنہِ، مغرب چھُنہٕ پرُن۔" یِتھے پٲٹھۍ وٕچھِو تُہۍ فتوا۔ فتوا چھُ یِوان طالبہِ علمہٕ سٕنٛدِ طرفہٕ، یُتھُے طالبہِ علمہِ ہٕنٛدِ طرفہٕ کہِ سورُے یُس کلُک مس کاسُن، یۄس کھوٗر یۄس چھےٚ، یہِ ہسا چھُ حرام۔ یہِ ہسا چھُ حرام۔ اگر یہِ طالبہِ علم ونہِ ہا ہے کہِ بہتر چھُ کہِ کھوٗر کرہو نہٕ کِہیٖنۍ، کہِ تِکیازِ رسول اللہ صلی اللہ علیہ وسلم فرمومُت، یہِ ہسا چھےٚ کُس یہِ کاسُن ہسا چھُ، کھوٗر کرٕنۍ ہسا چھےٚ خوارجن ہٕنٛز علامت، تمہِ موٗجوٗب۔ مگر یہِ چھُنہٕ سۄ دلیل دِوان، یہِ چھُنہٕ سُہ چیٖز بیان کران کینٛہہ۔ یہِ چھُ ونان کھوٗر کرٕنۍ چھےٚ حرام، یہِ مس کاسُن سورُے چھُ حرام۔ دلیل کیٛاہ؟ دلیل چھُ ونان کہِ اللہ تعالیٰ چھُ فرماوان کہِ یِم شیطان ییٚمہِ ساتہٕ أمِس اِنسانَس حُکُم دِیہِ، شیطان ورگلایہِ أمِس، "فَلَيُغَيِّرُنَّ خَلْقَ اللَّهِ"، یِم ہسا کرن اللہ تعالیٰ سٕنٛز تخلیٖق تہٕ کیٛاہ خلق تبدیٖل۔ یعنی یہِ مس کاسُن ہسا چھُ اللہ تعالیٰ سُنٛد تخلیٖق، یُس چھُ خلق، یَتھ پٮ۪ٹھ اللہ تعالیٰ نے اِنسان پٲدٕ کوٚرمُت چھُ، یہِ ہسا چھِ تَتھ تبدیٖلی کرٕنۍ، اس لیے چھُ حرام۔ سبحان اللہ۔ وٕچھِو دلیٖل کیٛاہ کران، علت کیٛاہ کران پیش۔ یِتھے پٲٹھۍ یِوان یِم جُرأت یِوان کرنہٕ یِمن فتوان پٮ۪ٹھ۔ یِتھے پٲٹھۍ یِوان وننہٕ مثال کے طور پر، کینٛہہ چھِ یِم تہِ ونان کہِ صلاۃ التراویح یۄس مسجد منٛز پرٕنۍ چھِ، یہِ ہسا چھُ بدعت۔ کینٛہہ چھِ یہِ تہِ ونان، یِتھنٕے طالبہِ علمن نِش یِوان یِم فتوا۔ تہٕ صلاۃ التراویح مسجد منٛز پرٕنۍ ہسا چھُ بدعت۔ کینٛہہ ونان اصول الفقہ چھُ بدعت۔ سبحان اللہ، اصول الفقہ ہسا چھُ بدعت۔ مختلف چیٖز یِوان، مختلف چیٖز یِوان۔ اس لیے یہِ ہسا چھُ سورُے یہِ فتنہٕ، یہِ فساد، یہِ خطوٗرہ۔ وٕچھِو کوٗتاہ خطرٕ چھُ ییٚمہِ ساتہٕ نہٕ اُستادن نِش یہِ علم حٲصِل یی کرنہٕ، ییٚمہِ ساتہٕ صرف کِتابی حٲصِل کرنہٕ۔ أسۍ وَنو نعوذ باللہ کہِ کِتابہِ پٮ۪ٹھ چھُنہٕ پَرُن ٹوٹل کِہیٖنۍ۔ ہاں، کِتابہِ پٮ۪ٹھ ہیٚکہِ پٔرِتھ، کِتابہِ پٮ۪ٹھ تہِ میلہِ أمِس انشاء اللہ تعالیٰ علم، مگر اُستاد سٕنٛدِ ورٲے نہٕ۔ اُستاد چھُ کنسلٹ کرُن ضروٗری، اُستاد چھُ أمِس کنسلٹ کرُن۔ چوٗنٛکہِ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ مزیٖد ییٚمہِ ساتہٕ یہِ برونٛہہ پکان چھُ، اَمہِ پتہٕ بوٚڑ خطرٕ کیٛاہ چھُ؟ یہِ چھُ اَمہِ منٛزٕ قرآن یا حدیث منٛز احکام استنباط کرنس اندر بامبر کران۔ چوٗنٛکہِ ییٚتٮ۪ن ووت مےٚ لیٹر تہِ، وقت چھُ واریاہ کم، اس لیے کرٕ بہٕ یِم صرف پوینٹہٕ ییٚتہِ وۄنۍ بیان۔ یہِ چھُ کران کیٛاہ؟ یہِ چھُ بامبر کران، یہِ چھُ جلد بٲزی کران قرآن و سنتہٕ منٛزٕ احکام استنباط کرنس منٛز۔ تَمہِ سۭتۍ چھُ بیٛاکھ اکھ بوٚڑ فتنہٕ گژھان۔ اَمہِ پتہٕ چھُ یہِ تِتھے، ییٚمہِ ساتہٕ أمۍ جلد بٲزی کٔر احکام استنباط کرنس منٛز، اَمہِ سۭتۍ تہِ چھےٚ کیٛاہ گژھان؟ غلطی۔ یِتھَے پٲٹھۍ یہِ چھُنہٕ، ییٚمہِ ساتہٕ نہٕ أمِس پَتہٕے چھِ، اُستاد وَنہِ ہے أمِس کۄس کِتاب چھےٚ پَرٕنۍ تہٕ کۄس کِتاب چھَنہٕ پَرٕنۍ کِہیٖنۍ تہِ۔ یہِ چھُ کیٛاہ کران کٲم؟ یہِ چھُ پَتہٕ تِم کِتاب تہِ پَران یِم نہٕ موثوٗق چھِ آسان، یِم نہٕ أمِس پَزہن پَرنہِ۔ ییٚمہِ ساتہٕ یہِ تِم کِتاب چھِ پَران، تَتھ اَندَر چھُ آسان کُنہِ ساتہٕ عقیٖدچہِ خرٲبی چھِ آسان، اَمہِ پَتہٕ چھِ گژھان أمِس پانَے عقیٖدچہِ خرٲبی تہِ۔ تِکیٛازِ یہِ چھُ ییٚمہِ ساتہٕ یہِ کِتاب پٔرٕن، کٲنٛسہِ ہٕنٛز کِتاب پَران، أمِس چھُ وٕچھان، آ، بِلکُل، یہِ چھےٚ کِتاب۔ یَتھ منٛز چھُ یِتھ پٲٹھۍ وَنان، نعوذ باللہ، کانٛہہ کِتاب چھُ پَران، تَتھ منٛز چھِ صحابہ کرامَن خٲطرٕ طعنہٕ زٔنی۔ تَتھ منٛز چھُ صحابہ کرامَن سب و شتم، نعوذ باللہ۔ أمۍ سُنٛد عقیٖدٕ چھُ تیُتھُے گژھان۔ یہِ چھُ تی بَنان پَتہٕ۔ أمِس وَنہِ ہا اُستاد، ہے نا، یہِ کِتابہ پٔرۍزٮ۪ن کینٛہہ، اَتھ منٛز ہا چھُ یِتھ پٲٹھۍ، خراب ہا گژھکھ، ژٕ ہا چھُکھ وُنہِ طالبِ علمٕے۔ یا پَرِ ہا کُس؟ یہِ پَرِ سُہ عٲلِم یُس مضبوٗط آسہِ، ییٚمۍ سُنٛد علم راسِخ آسہِ، یُس اَتھ ہیٚکہِ جواب دِتھ أمۍ سٕنٛدٮ۪ن یِمَن غلطیَن۔ یہِ نہ ہٮ۪کَکھ نہٕ ژٕ پٔرِتھ کِہیٖنۍ۔ مگر یہِ کیٛاہ چھُ کَران؟ ییٚلہِ نہٕ أمِس اُستادٕے اوس، یہِ چھُ یِمَے کِتاب تہِ پَتہٕ پَران، پَتہٕ چھُ تِمَے یہِ فتوا تہِ دِوان، پَتہٕ چھُ سُے یہِ عقیٖدٕ تہِ اَپناوان۔ یِتھَے پٲٹھۍ چھُ کینٛہَن مسٲیلَن منٛز بیٛاکھ فتنہٕ أمۍ سُنٛد، بیٛاکھ خطرٕ، یہِ چھُ کینٛہَن مسٲیلَن اَندَر زبردست تشدیٖد کَران، شدت اختیار کَران، ییٚتٮ۪ن نہٕ شدت اختیار ٲس کَرٕنۍ۔ تہٕ کینٛہَن مسٲیلَن اَندَر چھُ زبردست تساہُلَس کٲم ہٮ۪وان، زبردست تساہُلَس کٲم ہٮ۪وان، ییٚتٮ۪ن نہٕ تساہُل اوس کَرُن کِہیٖنۍ تہِ۔ تِکیٛازِ أمِس اوس نہٕ علمٕے، أمِس اوس نہٕ منہجٕے، أمِس کِتھ پٲٹھۍ چھُ یہِ علم ہیٚچھُن، أمِس کیٛاہ منہج چھُ، أمِس ٲسۍ نہٕ تِم چیٖز پَتہ کِہیٖنۍ تہِ۔ اس لیے أمۍ سُنٛد خطرٕ چھُ زبردست۔ اس لیے میٛٲنۍ گُزٲرِش سارنٕے طالبِ علمَن کہِ علم یُس چھُ، علمہِ خٲطرٕ چھُ گۄڈٕ پٮ۪ٹھ اللہ تعالیٰ ہَن سوٗزمُت اَتھ علمَس سۭتۍ معلم تہِ، اُستاد تہِ۔ رسول اللہ صلی اللہ علیہ وسلم گۄڈٕنیُک اُستاد۔ اس لیے اُستاد سٕنٛدِ ورٲے ہیٚچھو نہٕ علم۔ اُستادس نِش چھُ زانوٕے تلمُذ حٲصِل کرُن۔ اُستادٕے ہیٚچھنایہِ پتہٕ کہِ کۄس کِتاب پر، کِتھ پٲٹھۍ پر، یا ییٚمہِ ساتہٕ کانٛہہ اِنسان پتہٕ، چوٗنٛکہِ یہِ وَنہِ کہِ بہٕ کِتھ پٲٹھۍ روزٕ وۄنۍ 24 گٲنٛٹن اُستادس نِش، بہٕ ہسا پرٕ ہا یہِ کِتاب تہِ۔ ہاں، پٔرِن سۄ کِتاب تہِ، مگر ییٚمہِ ساتہٕ یہِ کِتاب پرِ، أمِس یی کانٛہہ اِشکال، یہِ گژھِ اُستادس نِش، اَمہِ پتہٕ وَنہِ اُستادس، مےٚ حظ پٔر یِتھ پٲٹھۍ، اَتھ منٛز سمجھ مےٚ یِتھ پٲٹھۍ، یہِ چھا مےٚ صحیح سمجھمُت؟ مےٚ ما کُنہِ جایہِ تَنہٕ غلطی؟ اس لیے اُستاد سٕنٛدِ ورٲے نہٕ۔ اللہ تبارک و تعالیٰ چھُ منٛگان کہِ اللہ تعالیٰ دِیِن اَتھ وننس پٮ۪ٹھ عمل کرنُک توفیق۔ اللہ تعالیٰ چھُ منٛگان کہِ اللہ تعالیٰ بچٲوِن اَمہِ اَسہِ خطرٕ نِش کہِ اُستاد سٕنٛدِ ورٲے علم پرُن۔ تہٕ اَمہِ پتہٕ چھِو تُہۍ وٕچھان کہِ ییٚمہِ ساتہٕ کینٛہہ افراد، سانہِ کٔشیٖرِ منٛز تہِ چھِ یِم افراد کینٛہہ درٛامٕتۍ تہِ، ٹھیٖک چھا، یِمن اُستادن نِش گژھان چھِ اُستاد سٕنٛدِ ورٲے، اَمہِ پتہٕ چھِ تِم واریاہ غلطی کران، تِمن چھِ واریاہ غلطی تہِ گژھان۔ مگر نعوذ باللہ، وٕچھِو اَمہِ پتہٕ کۭژاہ جُرأت، اَمہِ پتہٕ چھِنہٕ تِم کٲنٛسہِ عٲلِم تہِ مانان کِہیٖنۍ۔ وَنان، نہ سا، ہے، أسۍ چھِنہٕ مانان عٲلِم، تِکیٛازِ اَمہِ پتہٕ چھُ تکبر تہِ گژھان أمِس پتہٕ۔ ییٚمہِ ساتہٕ پانے لوگُن پَرُن، یہِ چھُنہٕ کٲنٛسی پتہٕ عٲلمَس تہِ، عٲلمَس چھُنہٕ یہِ مانٲنی پتہٕ۔ اَمہِ پتہٕ چھُ وَنان، نہ سا، کٕہٕنۍ چھُنہٕ عٲلمٕے چھُنہٕ، کٔشیٖرِ منٛزٕے چھُنہٕ کانٛہہ عٲلِم، یا فلٲنۍ جایہِ چھُنہٕ کانٛہہ عٲلِم۔ یہِ چھُنہٕ بَڑٮ۪ن بَڑٮ۪ن علماہن تہِ مانان کِہیٖنۍ۔ یہِ چھُ وَنان، نہ سا، صالح فوزان کُس عٲلِم گوٚو، نعوذ باللہ۔ یہِ چھُ وَنان، صالح فوزان کُس عٲلِم گوٚو؟ یہِ چھُ وَنان، نعوذ باللہ، اَمہِ پتہٕ ابن باز کُس عٲلِم گوٚو؟ نعوذ باللہ۔ یہِ چھُ وَنان، ابن باز کُس عٲلِم گوٚو؟ اَکہِ لَٹہِ اوس مےٚ اَکھ شخص سوزان، سبحان اللہ، تعجب کٔرِو، واللہ العظیم۔ اَکھ طالبِ علم تٔمِس سوزان ابن بازَس متعلق، حالانکہِ اَکھ نیوٕز چھےٚ، تَتھ منٛز چھُ لیکھِتھ گرینڈ مفتی، مگر یہِ چھُنہٕ تٔمِس یہِ گرینڈ مفتی سوزان کینٛہہ، یہِ چھُ تَتھ ژھٕنان کینٛہہ لفظ ژٔٹِتھ، ییٚمہِ سۭتۍ سۄ لیٚکھ بَنان چھےٚ۔ یعنی یہِ چھُ ابن بازس نعوذ باللہ لیٚکھ ژاران۔ تِکیٛازِ أمِس چھُ پنُن پان باسان، بہٕ چھُس وۄنۍ خبر کیٛاہ، بٕے چھُس وۄنۍ خبر کیٛاہ۔ ییٚمہِ ساتہٕ نہٕ اُستادن نِش پوٚرُن کِہیٖنۍ، اَمہِ پتہٕ چھُنہٕ أمِس اُستادن ہُنٛد سُہ حیا، یہِ کینٛژھا یِمن عالمن ہٕنٛز، اُستادن ہٕنٛز یۄس فضیلت چھِ آمٕژ، سۄ کیٛازِ آیہِ تیٚلہِ؟ ییٚلہِ نہٕ اُستادٕے چھِ کینٛہہ، ییٚمہِ ساتہٕ ژٕے چھُکھ سورُے پتہٕ، یۄس یہِ فضیلت آیہِ بیان کرنہٕ علماہن ہٕنٛز، یِمن مدرسیٖنن ہٕنٛز، سۄ کیٛازِ آیہِ تیٚلہِ بیان کرنہٕ؟ اللہ تعالیٰ ہن کیٛازِ کٔر سۄ بیان؟ رسول اللہ صلی اللہ علیہ وسلم کیٛازِ فرموو کہِ یِہنٛدِ خٲطرٕ ہسا چھِ تمام یِم آسمانن زٔمیٖنن منٛز سٲری آسان یِہنٛدِ خٲطرٕ مغفرت طلب کران، یا اللہ مغفرت کرُکھ، یا مغفرت کرُکھ۔ سبحان اللہ، کۭژاہ فضیلت تہِ بوٗز اَسہِ۔ اللہ تعالیٰ چھُ منٛگان کہِ اللہ تعالیٰ دِیِن اَتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اللہ تعالیٰ رٔچھِن اَسہِ پانے پانے پرنہٕ نِش، کہِ پانے اُستاد سٕنٛدِ ورٲے پرہو أسۍ، تَمہِ نِش رٔچھِن اَسہِ اللہ تعالیٰ۔ اللہ تعالیٰ بچٲوِن اَسہِ غلطیو نِش۔ اللہ تعالیٰ دِیِن اَسہِ حقس کُن توفیق۔ اللہ تعالیٰ کٔرِن ییٚتٮ۪ن سون جمع گژھُن تہِ قبوٗل۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے یہِ عمل تُہنٛدِس میزانِ حسناتس اندر تھٲوِن اللہ تعالیٰ۔ یِتھے پٲٹھۍ یتھ اندر یِمو تہِ شرکت کٔر، یتھ اندر یِمو تہِ محنت مشقت کٔر، خاص طور پر معلم چھِ، خاص طور پر ضلع اسلام آباد چھِ، تحصیل چھُ، یہِ تحصیل تہِ چھُ ییٚتہِ کھنہٕ بل، تہٕ چوٗنٛکہِ اللہ تبارک و تعالیٰ کٔرِن یِمن اتھ اندر دِن دُگنی رات چُگنی ترقی عطا۔ اللہ تعالیٰ تھٲوِنکھ پننِس میزان حسناتس اندر، کٔرِنکھ اللہ تعالیٰ یہِ قبوٗل۔ اللہ تعالیٰ کٔرِن سٲنۍ دُعا قبوٗل۔ اللہ تعالیٰ ہس منٛگو کہِ یا اللہ، یِم اسہِ اندر بیمار، یا اللہ، شفاء کامل کرُکھ عطا۔ یا اللہ، سانٮ۪ن مرضن بخش شفا۔ یا اللہ، سانٮ۪ن مریضن بخش شفا۔ یا اللہ، اسہِ دِ قرآن و سنت پرنُک توفیق۔ یا اللہ، سُہ سمجھنُک دِ توفیق، یِتھ پٲٹھۍ صحابہ کرامو سمجھمُت چھُ، یِتھ پٲٹھۍ صحابہ کرامو اسہِ تامتھ یہِ واتنومُت چھُ۔ یا اللہ، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یا اللہ، سٲنۍ غم کاس، سانہِ پریشٲنی کاس، سٲنۍ مشکل کر آسان۔ یا اللہ، أسۍ چھِ پرٛٮ۪تھ کانٛہہ سُہ خٲر منٛگان، یُس خٲر ٲسی منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، أسۍ چھِ تِمو تمام شرو نِش پناہ منٛگان، یِم نِش پناہ ٲسی منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله تعالى وبركاته.